بسم الله الرحمن الرحيم الحمد لله وكفى وسلام على عباده الذين اصطفى أما بعد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا صدق الله العظيم وصدق رسول النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين معزز سامعین برادران اسلام وقت سٹھا مختصر اور یوزر میں موضوع حوال آمد کرنے سے بڑا اہم بڑا ضروری لیکن وقت طلب چھ اگرچہ زبجے نماز اعلان چھ گمت کوشش کر بہ دون بجن اندر اندر کر بہ پڑھیں کت مکمل تو تمہید کرو اس ختم اس چھ الحمدللہ مسلمان اور سون عقید چھ اسلام چھ مذہب برحق بلکہ یہ تو یوت نہیں کہ سون عقید چھ اسلام یوت چھ مذہب برحق سون عقید چھ اسلام یوت چھ مذہب برحق باقی یوں زن چھ تمن کیا چھ تو سین نظر مانچن تم برحق چیزا کی تکہ سون اسلام اچھ بناون وول س یوں زن اشت چھ بناون وول یوں زن کائنات چھ بیان بناون وول باقی یوں زن چھ تمن چین گوڑت خدا سن کم تصور اگر چھ تو خدائن اگر تمن تعلیم واتنائے پیغمبر و ذریعہ تمن تھوڑا سا چیز محفوظ تکی تھے آج اکوئی مسلمان یوزن جرد سان ہے کہ بنیت کہ قرآن پاک یزن اسلام جو بنیاد چھ یت زبان مز یت شکل مز یم زبر زیر سان سے نازل گو الحمدللہ سچ آج تے موجود اور قیامت کے صبح سے موجود دنیا کا مذہب دار ہیں یہ دعویٰ کرے یہ تہندی مذہب کی بنیاد یت کتاب پہ چھ یت چیز پہ سہ کیا بے آئینی ہی محفوظ یت کنا خدا صبن تمک وقت کس پیغمبر اس دن تو پر پرن قرآن پاک کشیر دور افتاد علاقہ تو گسو دنیا کس کن تہ ملک مز تت وچھو قرآن پاک تاس تمے اکھ ہتھ ژۄداہ سور یم یت تاس سوئی زبردار پیش اس یت تاس تمے اعراب یم زن یت کن وچھو تو انشاء اللہ کن نقطہ کن زبر کن زیر فرق تو اس لیے سون عقید یہاں کہ اسلام یوت مذہب بہان اس تو بہ ونا یہ پان قرآن ان دین عند اللہ الاسلام اگر کا دین چھ برحق اس ربس پسند چھ سچ دین اسلام قرآن ون بگی چھ ورضیت لکم الاسلام دینا میں کر تو ایک خطر اسلام پسند یہ کریون بنائی تو پر دین تو پر مس لیکن یہ تو یہ اسلام چھ پور دنیا چھ پتہ یہ صحیح لیکن دشمن رود ہمیش اعتراضات اسلام کن کیتن خاص چیزن اعتراض چھن ایمو جن کیا حقیقت کا اعتراض یہ چھ حسد یہ چھ بغض یہ چھ کین یہ چھ لا علم یہ چھ جہالت اور وہ جاہلوں کو قرآن اس پر اعتراض تیم زمانی قرآن نازل گو حضرت نبی پاک صلی اللہ علیہ وسلم تو چھو کسن نش پران یہ قرآن آج چھو لوکن یہ بیان کر پیغمبر صاحب خدا صبح اگر یہ کت تھی تی تو کت قرآن یوت قرآن نہ سورے کی دہ سور نہ کی قرآن ون وَإِن كُنتُم فِي رَيْبٍ مِمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُمْ صَادِقِينَ اک سور سورہ کوثر چھ لوکل سورہ اخلاص لوکل یوت سور قرآن ون نقبان فَإِن لَّمْ تَفْعَلُوا وَلَن تَفْعَلُوا تھی نہ ہوں تہد بس کی بیس موقع پہ فرمو قل ان اجتمعت الانس والجن على ان یأتوا بمثل هذا القرآن لا یأتون بمثله ولو كان بعضهم لبعض ظهيرا اگر تھی جمع گسو کل کائنات کے انسان اور جنات رلائک سک
پتہٕ کٔرِو تُہۍ اکھ أکِس مدد تمہِ پتہٕ تہِ ہیٚکِو تُہۍ قرآن أنِتھ قرآنس پٮ۪ٹھ گوٚو اعتراض نبی پاک صلی اللہ علیہ وسلم زندگی پٮ۪ٹھ تہِ کوٚرُکھ اعتراض گرا وُناس یہِ ہسا چھُ نوزُ باللہ جادوگر گرا وُناس یہِ چھِ کاہِن گرا ووٚنو کیاہ تھٲیِو گرا کیاہ تھٲیِن لیکِن بِلآخر رۄبن وننٲے یِمے لُکھ پانے نصر قرآن چھِ برحق اور حضرت نبی پاک صلی اللہ علیہ وسلم تو اعتراض چھُنہٕ أزیُک کینٛہہ سوال چھُنہٕ أزِکۍ کینٛہہ پریشٲنی چھِنہٕ أزِچ کینٛہہ یہِ چھِ برونٛہہ پٮ۪ٹھ آیَتھ ٲس نٲزِل گژھان تَتھ پٮ۪ٹھ اِشکال یہِ کیاہ دٔلیٖلا چھِ یہِ کیاہ دٔلیٖلا چھِ تہٕ بہرحال وٕچھَن مےٚ تِم تفصیٖل وَنٕنۍ کِہیٖنۍ مےٚ چھِ اکھ وٕنکیٚنَس چھِ مُسلمان واریاہَن مسلَن ہُنٛد پریشان حال مثلاً اوترے ووٚنُکھ اکھ زنانہٕ گٔژھِن سُہ حجس بہٕ چھُس نہٕ محرم تہِ ضوٚرتھ سُہ یہِ کیاہ چھِ اَسہِ پریشان کران ووٚنُکھ سُہ طلاق اگر کٲنٛسہِ دیُت سُہ ہسا یہِ ترٛٮ۪ن رٮ۪تن ترٛٮ۪ن ؤرین جیل بَرُن ترٛٮ۪ن ؤرین کیاہ یِمن چھِ سانٮ۪ن کورٮ۪ن ہٕنٛز فِکِر پَنٕنٮ۪ن کورٮ۪ن چھَکھ نہٕ فِکِر پَنٕنٮ۪ن زَنٮ۪ن گۄڈٕ چھَنہٕ تِم یِمن زَنانٕے کینٛہہ تہٕ یِمن کیاہ روزِ لَگن فِکِر تو سون مُسلمان تہِ پریشان گژھان بَنہِ کیاہ پریشان گژھنہٕ چھِ ضروٗرت اتھ منٛز یِم چیٖز یِن یہِ تُہۍ چلتی ہے تُجے اونچا اُڑانہِ کے بادے تُندے مُخالف سے گھبرایے وہ پاو یہ تُہۍ چلتی ہے تُجے اونچا اُڑانہِ کے ییٚلہِ شِدت کٔر أمِس سیدالُک مسلہٕ مےٚ چھِ دہلی ہُنٛد کُس تیٚلہِ کران فون ٹی وی چنل وول دوٚپُن مےٚ چھُ ژےٚ پرٛژھُن اتھ منٛز سیتلاقہِ بارن منٛز یِمن حظ کوٚر دوٚپُس سیتلاق چھِنہٕ کِہیٖنۍ مےٚ دوٚپ نہ اَسہِ نِش چھُ دوٚپُن تُہۍ کیاہ کٔرِو أسۍ وَنو پَنٕنۍ کَتھ أسۍ وَنو دوٚپُن تۄہہِ چھُو نہ پَتہ گورمینٹ کَرِ کیاہ مےٚ دوٚپ گورمینٹ کیاہ کَرِ زیادٕ کھۄتہٕ کھٮ۪نہٕ ہن کُنہِ بَتہٕ کَتہِ اَسہِ چھِ وَتہِ لُکَن گَرِ کھٮ۪وان تَتہِ کھٮ۪مو تٔتی پریشٲنی چھَنہٕ لیکِن شریعت بَدلہِ نہٕ سٲنۍ دوٚپُن بہٕ کَرٕ ہا نَشَر مےٚ بیٚیہِ آینی کٔرۍ زِ نَشَر کانٛہہ پریشٲنی چھِنہٕ یِمَن چیٖز چھا گھبراوان بادے تُندے مُخالِف سۭتۍ نہٕ گھبرایے وہ کال یہِ تُہۍ تُجوٗ چلتی ہے اونچے اُڑانہِ کے لیے اِسلام کہِ فِطرت مےٚ قُدرت نے وہ لَچک دی ہے اِتنا ہی اُبرے گا جِتنا کہِ دَبا دُکھ یوٗتاہ دَبٲیِن تُہۍ یہِ وَٹھ کیٛاہ اس لیے گھبراونٕچ ضوٚرتھ چھِنہٕ البتہ کینٛہہ چھِ اَسہِ پَنٕنۍ کوٚت تُہۍ ؤنِو اگر مسلہٕ یِمو ووٚن أسۍ ہسا سوزوکھ زنانہٕ محرم بغٲر حجس یِمن کُس گوٚو یورٕ مُطالبہ کرنہٕ کہِ سانہِ زنان درٛایہِ اَسہِ کیازِ لَگو تۄہہِ محرم سُنٛد شرط اَسہِ چھُ شوق اَسہِ چھُ شوق سانہِ وَن دیُت موقعہٕ مُداخلت کرنہٕ اگر نہٕ سانہٕ زنان آسان سَمجھدار تِم ما کرہن یِم چیٖز مُطالبہٕ ہُمن ما یی ہے مُداخلت کرنُک موقعہٕ تہٕ کٔمۍ کٔمی چھِ سۄ اگر مےٚ سانہِ مُسلمان خاتوٗن آسہِ پَتہ آسہِ ہے حضرت نبی پاک صلی اللہ علیہ وسلم حلالٕے چھِنہٕ کٲنٛسہِ زنان سُہ ہسا ہیٚکہِ سفر کٔرِتھ محرم سٕنٛدِ اِجازت بغٲر یا محرم سٕنٛدۍ سۭتۍ ٲسۍ نہٕ خٲلی صابن بُخاری مان ترمیٖزِ مان نسایہِ مان ابوٗ داوٗدَس منٛز کٕہٕنۍ اِجازت چھِنہٕ کُنہِ مَسوٗراتہِ نٮ۪بر نیرُن محرمہٕ اور پَتہٕ ییٚلہِ کوٚت گژھِ حجس حجس گژھِ آسٕنۍ پَتہٕ چھا عبادت چھا شوق پوٗرٕ کرنَس ناو کِنہٕ حُکمہِ خُدا ماننَس ناو صُبحَس چھُو تُہۍ ترٛوے کٲنٛسہِ نٮ۪ماز پَران شامچہِ اَڑٮ۪ن گوٚو شوق مےٚ حظ آو ترٛٮ۪ن منٛز مَزٕ بہٕ پَرے بیٚیہِ زٕ سۭتۍ بہٕ رَلاوَس پانٛژھ یہِ شوق چٲنۍ عبادت یی نہٕ قبوٗل کَرنہٕ تو یِتھَے کَنۍ یُس زَن یہِ مَسلہٕ بَنووُکھ سُہ دَلاوُک مَسلہٕ بَنیو اَتھ چھِ سٲنۍ تہِ تھوڑا غفلت کیٛازِ چھِنہٕ سانٮ۪ن مَردَن چھِنہٕ ٹوٹَل پَتہ یہِ طلاقُک مَسلہٕ کیٛاہ چھِ سٲنۍ مَردٕ حضرات چھِنہٕ کَتَن پرٛژھنہٕ خٲطرٕ طلاق پَتہ یہِ معلوٗم کَرنہٕ خٲطرٕ تیار کہِ سِسٹَم کیٛاہ چھِ ییٚلہِ ییٚلہِ خاندَر کَران چھِ خاندرٕ کَرنہٕ برونٛہہ چھِ أسۍ سارے تیٲری کَران وازَس تہِ چھِ پِرٛژھان وَردَن تہِ چھِ اَنُن سیُن تہِ چھِ اَنُن اور زیُن تہِ چھِ اَنُن بوکچی چھِ اَنٕنۍ سٲری کامہِ تہِ کَرٕنۍ أسۍ سٲری تیٲری مُکمل اور پانٛژھ پانٛژھ شےٚ شےٚ رٮ۪تھ برونٛہہ بلکہِ أڑۍ خۄجہِ چھِ ؤری ؤری برونٛہہ کَران تیٲری کیٚمِچ اور کورِ والٮ۪ن چھِ آسان پوٗرٕ زٮ۪نہٕ پٮ۪ٹھٕے تیٲری خاندرٕچ کورِ والٮ۪ن چھِ آسان کَرٕ پٮ۪ٹھ کَرٕنۍ یہِ بَنہِ بیٛاکھ پریشٲنی أسۍ زٮ۪وان زٮ۪وانٕے چھِ تیٲری آسان کَرٕنۍ کُس أمِس کیٛاہ دِمو سۭتۍ جہیز تہٕ دہیز وغیرہ خاندرٕ بارَس منٛز یُس زَن اَصلی مقصد اوس بٲژ زٕ کِتھ کٔنۍ کَرَن پَنٕنۍ زِندگی بَسَر اِسلٲمی قانوٗن مُطٲبِق یہِ تیٲری کَرنہٕ خٲطرٕ چھِ نہ لٔڑکہٕ تیار نہ چھِ مےٚ ووٚن اَکہِ دۄہ بَنو مےٚ نِکاح صوب نِکاح پَران پَران ووٚن مےٚ کیٛاہ تِمَے مَسلہٕ مےٚ تُہۍ ٲسِو سٲرسٕے تیٲری کَران یَتھ تہِ کٔرۍتو تیٲری یِم بٲژ زٕ کِتھ کٔنۍ زِندگی کَرَن بَسَر تُہۍ چھُو وٕنکٮ۪س پَرناوان واز نِکاح گوٚو خاندَر گژھِ اگر شریعت برونٛہہ یِم لٔڑکَن کٲنٛسہِ عٲلمَس سۭتۍ آسہِ ہے رٲبطہٕ کوٚرمُت
اگر شریعت برو یہ لڑکہ تو یہ لڑکی کیا کتاب پڑھ ہے عمر لگے پتہ یہ زن اس نو زندگی سٹارٹ کرو یہ کت کنا پکن زندگی تک من مسلک مسن سب بیوٹ تمہن بہ بھی زیادہ بیمار مول ون کی پنی بیمار مس مے ون مک یل اس ڈیٹ مقرر کران خاندرو یہ کس کران خاندرو ڈیٹ مقرر زیدس یا مجھے میور بچو عمر چا کر مے زیر تلا تو پرستو مے بہ ونامو یہ ڈیٹ اس پرسن اس کوئی کافر پرسن لڑکی اس پرسن ہنے کس ڈیٹ کرو چھ مقرر وجہ کیا چھ تمرو مے لاجک تا دلیل ما مے صبح سیل وار کر امس رخصتی کرو اس کی سوز کام سن گھر امس بچی سچ اسا کہ شریعت طور پر گزرات سے مسا امس اس مینس زو پیریڈ امنے دو امنے کم نے دو کھان پر کے دو اور نوجوان چھ لڑکی نوجوان چھ لڑکی امی تو کرن تے کو رخصت امس جو پیریڈ چلان تو کرون پنس کھان دسی حوال اس گرن چزوی صورت یا تو بچن یا بچن نکی اگر بچن نکی حرام پیڑس بس حیض کس حالت اسمان مینس کس زمان اسمان صحبت کریشی گناہی کبیرت حرام قرآن ون یسألون کن المحیط قل هو اذن فاعتذر النساء فی المحیط ولا تقربوهن حتی یطهرن قرآن ون ٹوٹل حرام ٹوٹل حرام حضور علیہ السلام فرمو اگر کسی غلطی سے ات حالت اسمان کس انسان صحبت کر بس اسے سمکھا آخشوز گناہی کبیرہ مجھم توب کرو بیشوز آخ دینار صدق کرو آخ دینار کو آخ پون آخ تو لازمان کو برا مشکل چھ اس چیزا ڈیٹ مقرر کرا چھ زا یوت بڑ مجلس شدہ بھی ہے کئی دن آسان خاندر گمیت کئی دن چھ خاندر پلان تلاز پرشتو یہ ڈیٹ کاس وست پرسن ہے پرسان کاسی چھ باش مرد دونائے برا دی آتوار ہے یہ سنڈے چھ یہ سائن سنڈے چھ واز دشی تیمی دو کری یہ ملا جن واز کری یہ باہ پرشو یہ منس قدر اسے سوری انتظامات کران چھ تو من چھا صورت کے نا وزن آش نوجوان لڑکت آش تقوی دا ممکن سے لڑک آش تقوی اس زمان کے بڑا مشکل نوجوان ایک صبر کری وزن کور دی امی صبر امی تو سورن یہ پاس دو زبر کرن ایت گسن گرے کت شروع ہم نے سے کریا ویس کھاندر ایسے وشن ہم باپ رو گزر کرنے میں آسان آتے پریشنی آتے نوشی پوخت وار نوشی کیا یوزن یہ خرابی گئی طرح یہ خرابی کیوں کر زہاں سوچا ایسی ایس کس پجے دوری مقرر کرنے ڈیڑ کس پرسول ہمیشہ پرسول گھڑت گوبر ایچی یہ ڈیڑ مقرر کرنے اشارو سان جی بیس پرسول حیاتی شامل شرم دی شامل سمانت زماشی آسمت کی پریشنی ایمیش ایس اوکے کرنا ہون تاکہ مسئلہ ایک نے خراب نہیں سیتا لیکن تصوری چھن ایمیش لڑکی کی یہ مسئلہ کا تو یہ جی صورت حال نکھج یہ صورت حال جی طلاقج ایمی مجمع مداخلت کرنے وہ کو لوکن دشم نصاب مداخلت کرنے وہ وہ چیز کرنے ہائے ہائے کرن لیکن یہ چھن مجھان کے آت گرہ زدہ اس نار پانے اس گھر کو آگ لگی گھر کے چراس تو گھر میں تھوڑا سا سمجھا ہم دلیلہ کیا چھ مسئلہ یہ طلاق سسٹم کیا چھ مسئلہ شریعت میں کیا ہونا طلاق کے بعد یہ تو اشیوزن باسان چھ حضرت نبی پاس نظم آئے تمہیں جو تک چلو یہ چھو نکاح یہ چھو طلاق یہ چھو خاندار یہ چھو وراثت یہ چھو نکاح یہ چھو جنات یہ چھو یوں تو یہ چھن کس کریں حضرت نبی پاک صلی اللہ علیہ وسلم پیو پن صحیح مذہب وات نام خطر سٹھا بڑ محنت کر کیا پیس کس سٹھا بڑ تزگرن ایس اس گرن حضور اسلام تشریف اون زم مذہب دار اس زم مذہب دار یم زن زبردست ایس آدمار اسم کہ نسل سوری مذہب کے بارہ ایک طرف ایس یہود بیک طرف ایس نسان عمر اس پن پن سسٹم موجود پن نظام اس موجود حضرت نبی پاک صلی اللہ علیہ وسلم آئے نشو من یہودن سید برابر دی اور نشو عیسائی سے برابر دی حالانکہ دنوں میں مذہب دار دنوں میں دعوے دار ایسے سے آسمانی مذہب لیکن حقیقت سے یہاں عمر سے کہا آسمانی مذہب کی دن عمر یہ ہیر وسا صورت موجود ہے تو حضور اس پہ لڑ کر ہی تاج جائے حضور اس پہ سٹھا بڑ محنت کری اد پہ تمہن پر نظام لوکن بروکن پیش یوں ہو جنہز کھرے بھی یہ ماس تمہیں پہ حضور اس بیان کری اور نصار رہی مدر کھرے بھی اس تم بھی بیان کری مثلا یہ ہے بچ بچ اس قسم کا تو جو پتہ آپ کو کیا ہو مس یوں ہو جن مدر سختی اور عیسائی مدر نربی
اور سختی تے نرمی درمیان یوزن اعتدالچ وات کر پیش حضرت نبی پاک صلی اللہ علیہ وسلم تیلے پتہ تمچ عظمت لگ تیلے پتہ یل ایکس انسان لگ پتہ یہود بنان گیس عیسی بنان مثلا یہ اگر ایک زائی پیریڈ کو شروع یہود ایس بنان یہ سکے ٹوٹل مکر کسا مکر گئی یہ گئی عیس مکر یہ کون پنس کمرس مز تھائیت کی یت پلیٹس مز یہ بت کھی سہ پلیٹ ہیکو نا استعمال کرت کی یت پلوس یہ تھپ کر سہ پلو جگہ بک امس اکس انگن کٹس مز درت دا اور تمس تکنی چھکان بت ات کن ہون سند پہ یوتس کال یہ پاک اس اد ہیکے یہ نبر نیو ٹوٹل مکر یہ ون ات مقال عیس حیضات پریشانی کیا تم ٹھ تم سوری چیز تم یہاں تک تم سیس تم صحبت تنا بتس ستر مجامت کر حق ادائی تر ہم ونان ٹوٹل مکر اور نمو دب نہ ٹوٹل کا فرقہ پی نا ہو ات پیریڈس مزے صحبت تک امس سکو مجامت کر حق ادائی ہیکو کر یہ حضرت نبی پاک صلی اللہ علیہ وسلم تشریف اون تل وشتو ون کیا ون اگر ہوکن گیس یوت ون سون اگر نو یوکن گیس یہ ون سون حالانکہ ان سے دونوں غلط کا حضور فرمو ساد مثال میں یہ چھ ناپاک لیکن ناپاک چھن تیز یوزن ہم ونان چھ یہود لیکن پاک چھن تیز تک یوزن ونان چھ نصارا چھ پاک بلکہ اتما چھ منز اعتدال توے اور قرآن جر میں آیت پر وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا تہد مذہب اعتدال تہد مذہب نا افراد نو تفریح نو کمی تو نو زیادتی تہد مذہب افراد زیادتی مثلا حضور وون حضرت نبی پاک صلی اللہ علیہ وسلم فرموات یہ ناپاک حکمن ناپاک حقیقت ناپاک اور عمل سے ہو یہ نہیں کہ کنا کتھو سے حضور فرمو یہ کسن تھی چیز من ناپاک یہ ہیک نماز پڑھت یہ ہیک روزہ تھت یہ ہیک مسجد شریف مز اچت یہ ہیک خانہ کعبہ طواف کرت کی اور کھاوت ہیک نہ امس صحبت کرت بس تو چیز اور باقی حدس مجھ پاک باقی حدس مجھ یہ پاک امس خاندار پنس کمرس مز تھت اور یوتھ یوت نا کی خاندار ہیک ات حالت مز ام سن ٹھوٹ استعمال کت حالت مت حالت حدیث مشکات حدیث حضرت نبی پاک صلی اللہ علیہ وسلم اک دہ حضرت حضرت عائشہ صدیقہ حضرت عائشہ صدیقہ رضی اللہ تریش چوان تم دہ الگ الگ گلاس آسان کی بڑس پیالس مز پیوان تریش یوتھ حضور وچ عائشہ صدیقہ تریش تم عائشہ اڑ تریش بچو میان خاطر اڑ تریش بچا آشان اون پیال حضور علیہ السلام روٹ پیال کیا آشے سے مان حضور علیہ السلام ہوت ات پن دہان مبارک لگا پرسنس آشا سمان تو چون اس کا جائے لوگ چون اس کا جائے آشان ہو یم سائڈ حضور ہوت ات جائے پن دہان مبارک لگا آشان ہو یا رسول اللہ تو چیوز میون سوٹ اور بے لگے اس اتی پن دہان مبارک حالانکہ بچن کس ناپاک حیض کس حالت مز چلان حضور فرما آشا مجھے پتہ ٹھیک ونکس بہت ناپاک باسان حکمن ناپاک لیکن مے پنس امت ہاؤن کہ چون حائزہ حیض واد زن ہند سر دائز اور بس چون سر تو استعمال عمل سے ہو نا یہود تہ مخالفت اور عیسائی مخالفت یہ حال سے طلاق اس بروہ طلاق مسلم یہود مذہب یل پران یہود یہودین پنی کتاب تورات تورات مجھے وی تیز کی موجود تمن ٹوٹل طلاق اختیار مردس اس گھر یتہ یسے تیتہ دے طلاق تک ترین پہ ہدا پدا کہ یتہ دیکن تمس پی رٹن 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 دسانس طلاق مکلے یتھے امس طلاق دس امس پتہ یہ زنان نیران وہ ہیکہ نا دوبارہ امس مردس ستی نکاح کر ٹوٹل گئے مکلے گئے مکلت اور تم پتہ اس یہ زنان اس اتم مز کہاں اختیار کہاں پرزگار کی تھی یل یل کی زیادہ گئے یتہ طلاق یس تیتہ طلاق دس یہ فطرتس خلاف یہ تجشن
ہے یہ کیا مطلب یار مردش مرد اس گرن طلاق یتس گرن دی اور یتا یتی دا یڑ بر دی اخر سو کنٹرول امول کر احتجاج اخ لو کنٹرول اخ گو یوت کنٹرول اخ گو یوت کنٹرول یو جو کر فرس بانائی دو مرد ہے کہ طلاق دی چھٹ وہ دن دیتا آن سے ٹھیک مت یو طلاق بظاہر کوتا باسا شروع چیز او ہکن طلاق دیتا لیکن دون بسن کو پانوئی نکاح گو لیکن تمن چھ مزاج رلان کی مزاج رلان کی تن تمن گے بری شری کڑ کرن کے طلاق ہکن دیتا اور خبر چھ یہودی مذہب اس من بیاگ زے تھانو اجازت کی نو چھ بیاگ زے تھانو اجازت نو چھ طلاق دینو کی اجازت طلاق من مردن زران کیا کی ساتھ عمر کسا پڑ پری شری کس عمر کے عید پری شری من پہ بے الٹ نو چھ عمر کسا ہو اور پوش کسا نہیں مطلب دی مثال کوشش پے سمجھا میں سر آو اج دا مسلو والا بزن دون چھ نی آئی لڑک بنا پدم تلا بوش میں سب ماں دے تلا ماں دے تلا کی راس اصل چیز ہے کہ بوش سمجھا تے ون پہ تو تس جمل بہ کو نو یور جواب دیت کی دوبارہ مفتی صاحب اس میں اس دا چل نہیں یہ کوس رشتہ نہ چل نہ وہ میں گوبر ماں دے تلا یا چھ گڑ یا چھ پکنا اتا چھ زٹر ضرورت زٹر یا چھ پکنا گڑ تمہیں دیت میں تور پٹھ جواب تیو دو مفتی صاحب سائی گاڑی ہے چھ زٹر لیکن اکھ ٹر چھ مارو تی ہن بیا چھ ٹریکٹر اکھ چھ مارو تی بیا کیا چھ یعنی یل زٹر اتی اس یہ گڑ پکے یعنی مطلب اس تا اس تا چھ مزاج پان رلان کی نہ ٹوٹل چھ رلان کی یل اس پریشانی گت بزن دور ہور لگا ہس پابندی نہ طلاق ایک نہ گسد کی فرض من دور بزن کیا گس وہ کری یہ بیاگ زنان چلو ہم سے دو کیا ہوا لیکن ہم نے بیاگ زنان کرنے کی اجازت کی یقینی طور پر یہو جو سن پر مذہب اتری یہو جو سن پر مذہب اتری تو بننا نا آتما تو مجھے پریشیری نو چھو خوات وہاں پوچھے یہاں گائی ام ترے تو یاد مختصر کر باپ مجھ پر ایک آتما نہیں آتا ہے عیسی عیسی دو نا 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 طلاق دنوک چھن اجازت ہے ہم نے یلگی نمو دو طلاق دنوک اجازت ہے صرف ایک ایک ساتھ میں طلاق دن اگر خدا نہ کھاسا زنان بدکاری کری ایم بغیر ہیک نہ مرد زین طلاق دیتا چاہے کسا غلطی دی کرے چاہے کسا تے نفرت اس پان میں طلاق ہیک دیتا اور یوت ونو من تا وہ انجیل اس مچ وہی تے لکھیل یوزن بائبل چ بائبل کتاب موجود اج اردو تا گومت انگریزی گومت پڑھی تے کہ تاس مچ وہی تے لکھیل اگر ہسا کہ مرد کنسے زنانے طلاق دی پت کر بیگے سے نکاح اس زنا کر اور اگر کہ زنان من طلاق اور پت کر سے بیگے سے اس زنا طلاق دن اجازت ہے عمل کر سخت پابندی لیکن یہ غیر فطری جی یہ چول زیادہ اس کالس ہے کہ تم موت کر ایجیٹیشن مو کر احتجاج زبردست طریقے پر پگے مجبور بند خاطر اگر تو طلاق آشو دیون دیو لیکن پنس یوزن تو اسا چ کلیس من نفر موجود تاس پچو صحیح طلاق دی تو ہکن طلاق دیتا لیکن یوزن تے دوست اسا کلیس من بیت اسا نفر سی دوست اسا مزبی سوس مجھے نا طلاق نہ گو ات پہ ایجوکیشن زبردست بالآخر تروم لوک عدالت پہ مست اس عام جج سہ فیصلہ کر لیکن سر چول نا زیادہ کالس کی اور آج دنیا من یورپس من ساروی کھت زیادہ طلاق عیسائی دن ساروی کھت زیادہ طلاق دن عیسائی اور ہمیں شور بہرحال یہ گوپ تھوڑا سا وون میں ہمن اس طلاق دن بالکل مکمل اجازت یوجن اور عیسائی اس طلاق دن اجازت مذہبی طور پر کی دوران تشریف حضرت نبی پاک وشت مین نبی کیا ہوں طلاق کے بارے مین پیغمبر نادی صلی اللہ علیہ وسلم یوکن بوز مرد نکاح بروہ کرز غور انسٹھ کرز نکاح کی وچھ دشت کرز سے نکاح اور وچھ دشت مطلب یہاں کہ گوڑ تھے کرز مسل نکو حوال پنن زٹھن کمر کرز حوال پنن زٹھ زاننے نکاح پچا بچ کے نکاح پانا کرز نوجوان سے فیصلہ تک سہ وچو زیادہ کو زیادہ شکل یہ شکل نہ روز زیادہ کالس ہے یہ روز یہ ڈائن دن ڈائن دن علاوہ روز نا سہ کتنے پڑے بڑے بربروس تھی وچو اس پران نکاح گئے پانے بڑے کر تمہوں من کتا خیر برکت اور اس آج پان لڑکے کران ات من تیوت خیر برکت روزمت وہ رود نا سانے مسلمان بنیاد یہ پتہ آج مالس ماجہ پیوا وہ عزت بچاؤ ہم آسا کورمت پانے تائ شہر مزا ہوٹلوں مز گ تائ تو پارکوں مز گاموں مزا ہمن گمت تھپ تھپر آسا تمن گمت تمن مز گمت تائ بیچ نکاح کر وہ پیوان مالس عزت تھو سنت برابر
یہ چھن سینس لڑکس سینس کوری پتہ کیتن اتھ منز نہ چھو نہ کر برکتہ اور تی پتہ ون شریعتن چھ کو نہ مل بج نش ہاں حدیث ماج حضور فرمو لڑکے ہگ کوری وچ اور کوری لڑکس وچ یہ وشنو کی اجازت آو ایم موجود دل اچن کا شوق پور کر کی چھ وشنو کی اجازت ماد ایم موجود سمس گس نہ کوئی قسم اختلاف گسو نہ اطمینان گس اطمینان گس یل سے اطمینان گسی اد کر سے پتہ مس نکا اس کرا ما کر سے نکا اور شریعتن ون یتھوی تو برابر دی آئے فورن کریو کوشش نکاح کرنے اور فورن کریو کوشش رخصتی یہ تیس وحی بد لگا گئی کت پتہ گئی آسان فونن پہ کت گئی پتہ گئی پارکن مت پتہ گئی باقی چیز پہ ون پان وی نیائے گسان سہ نیائک وجہ سے ام موجب شریعت گن پرسان فورن ون یتھوی برابر دی آئے کی مزہ آس گیپ تھوڑا بہت تھا لیکن رخصتی گسے فورن نا آج سنی بیا خرابی کرا کہ تھو گڑت وہی بجن نکاح تہ گسان کی اور لڑکہ تو لڑکی سے آسان پانی آسان دربار چل آج آو موبائل اور موبائل پتہ آئی جیو ات زیادہ پریشانی دو آسان دربار آسان گھنٹ واتن آسان دربار کر تل حس میں تو خدا را امز لڑکہ تو کور کیا واتن وی پان یہ اجنبی اجنبی سے کت کرنے اور خاص بہت غلط ضرورت کت ہوں کر لیکن غلط کت کران شریعت اجازت دیوان اور شریعتن وون گڈ پن زٹھن پرار دم کت اگر تمو تعی نیو کرو یسان وچن سچن کور تاکہ بت گھس نا اختلاف یل سے وہ کور پن گھر اتن سہ ون یہ کیا شریک حیات یہ زنان کیا شریک تل حس وچا اس زان شریک حیات گوڈ یہ پریشانی قرآن کور بڑ زبردست لفظ استعمال ہن لباس لکم وانتم لباس لہن تو اخ قسط کیا لباس کیا مطلب ات لباس آنے مفصل زبردست تشریحات کر بہت تھوڑا بہت اخ کت آج سردی آج لاگیا کم عام پلو کن لاگ چپلی پہ پکے آس موز بغیر پکے آس ہم پلو لاگیا آس کا پہ گرمی تم دہ لاگیا یہ پوٹ تو تم عید بڑ پھیرن لاگیا کم لاگ نا ام مطلب کیا گو ام مطلب گو یہ بس اخس لباس کتابوں کیا لباس سردی مز لاگو اس گرم پلو اور گرمی مز لاگو کیا اس اگر گرمی مز لاگو گرم پلو اس نتیجہ اس جون جولائی مز لاگو تو پھیرن تہ دراز تہ بنیان تہ کوٹ تہ باقی چیز تہ گس کیا نار نیرس نا یہ ون سے تھی ہو اخس لباس اگر زنان گرم گئی ہو سکس ٹھنڈ سکس کیا اور اگر سہ ٹھنڈ چھو اگر سہ ٹھنڈ چھ زیادہ ہو گس رس کھنڈ گرم فرق پی نا اگر تھی دونوں گسو گرم نار لگ سی دنیا لگ پہ سیور ات نارس لباس مقصد یہ لباس بیاکھ مقصد آسان اس پھیرن لگت پرن یہ پھیرن لاگان پتہ آسان کانگر تہ تپن کہ پلو اس سیود آسان کہ پلو اس دزن بغیر آسان پہ شر گسان سکول پہ اس ونان ماسٹر کڑ پھیرن نبر نہ بہت اصل ٹاس پھیرن کڑان بہت نبر امس پتہ مے کھانا تانا سیود تھومت کانگر کیا تھوت کانگر چھ کھانا تانا سیود تھومت یہ پھیرن اس وہ سردار رویو یہ سن سی عب کیا چھپا اتھے کن آن قرآن ہن لباس لکم وانتم لباس لہن او مردا اگر ژے وچ بس بنے یہ چون لباس ٹھیک ام سن لباس اگر مردس کانہہ کمی خامی زنان پس پرد پوشی کرے اور اگر زنان کانہہ خمی مردس میں کیا کرے یل ون شریعت ہدایت دیوان وار وار پکنا برو تھی ہو اخس شریک یہ لیکن یہ شریک حیات کھیو اس بنو شریعت پانس مطابق اس شریعت دے حضرت نبی پاک سہ شریعت پکن نیا کیا کیا ون امس زنانس یہ شریک پاٹنر اچھا انگریزی پہ ون آج پاٹنر زندگی ہند پاٹنر لیکن پاٹنر اس حق آسان سہ دتو سہ تھی تل بہ کر بہ کرم کس سوال یل بہت نکاح کن جائے پار بہ تب بنا تل حس ون میس رحمد کس پیغمبرس آس بیک وقت نو خاندانی کس کل آس کا اور کم خانداری تم خانداری زن پیغمبر خطر زو دن واجی اس سوری دولت جان مال خاندار قربان کر واجی سان پہ آس نا کہین بہت ات ون پن پہ تجربہ تہ گھن مشکل گھن کہ امس کور اس خاندر کران پہ امس یس پرسان یس یس پن فرنڈس ہن ٹھے کورت یہ خاندر ٹھے ہگے پن تجربات کس سی کرو اس رشتہ یہ ونان ملزمس سو کس
کیاز اگر مرین جان مرگی گشت تو تری پینشن سہ ہم ونان مسلمانس سب کر سہ سا ون کیاز ام وی ام سفر کم سفر ام وچھ ام سفر یہ کیا کر پتہ ہے ٹھیک کی تہ کر پریشانی سے وہ اگر ملازمت سر کر جان مرگی گھر تو تری کیا پینشن تری مس حالانکہ یہ گھر ون سا کر مسلمان کیاز ام وچھ بچے سہ پریشانی میس پیغمبرس آ نو خاندار کم خاندار زو دین والی کم تاریخ چھ ونی ضرورت کی حضرت خدیجہ القبران کور سوری مانے وقت سوری مانے وقت برحال مے ون کہ بہت سوال کور مے وارن جائے میز تلس ون تو حضرت نبی پاک صلی اللہ علیہ وسلم یل در پنہ حجر پاکس مز تشریف اس نوان تس گرن کس خاندار اس بستر تلان ترا کس خاندار اس بستر ترا خبر تو آج نا پتا کہ تا حدیث مز یہ گز حضور اس پن بستر تلان تہ پانے ترا تلان تہ پانے تلا یل خامد کر بستر تل تہ پانے ترائے تہ پانے ہمس کیا باس مے شریک ہے ہاں چہ سا یہ تلا یہ خاندر تو تروا کہ زام بستر سوئی زوئی خانداری گش آسائی ایمیش خان سن بستر تے تولن تراون ہش ہیر سن تے تولن ترا یو تو گیا تو دی ٹھیک ہے ایمیش دری سن تے تولن پچھ موٹے تولن تراون اور کشیر من وندو بستر چ کمر پھڑنا کیا پھڑاواں تلاز اگر سہ ونہ کہ مس خانداری پہ یہ غلط کت کی اگر مس ون ہے مے ہا چاہ مے شریک حیات مے ہا حقوق برابر تس سہ کر تہ کام از کے پیٹھ کرو اس معاہدہ بہ کر نبی پاس من سنتس پیٹھ عمل بہ سا دا سہ بستر ترائہ تو تلت پان امس کی باسہ امس باسہ نا مجھے خاندار اصا تین تہ کی اس کرو پانے مفاہمت کرو ہس اک دہ آس تو تلان ترا بیک دہ آس بہ تلان ترا امس باسہ بہ شریک حیات اصا یہ تہ بہ کر کی ہس تلن ترا سہل یہ چٹو دن بن در یہ سہل لیکن تلن سٹھا مشکل حد بہ سک آس ترا باسہ کیا امس کی باسہ یہ اسلام ہچنا بہ کت کر سہ مودی صبح ترا تم سندس گرس مودی نے کور ظلم ٹھے کور گا زی سی گھر ظلم زان گو تھی تصور بہ ترا کم سن بستر یہ حدیث اتھ مس اختلاف اختلاف تلن ضرورت ات مجھے اتفاق بیا مثال دم حضرت نبی پاک صلی اللہ علیہ وسلم پلو چھنان کن سات یم زن پلو آسان حضور تم چھنان تل حض مے ون تو یہ تہ بوزمت یل حضور اس اسا پلو اس ٹیب دی کس خاندار اس ٹیب دیو کس دیو ٹیب پانے اس دیو چ دیو تھ پن گوش اس پلو چھنا تے تاو اس گو کیتن وا اگر چھون ٹیب دی اس پانے اگر اس پن اس پلو اس پانے پانے ادا پر تن ٹیب دند تالا بالا کاتا پلو اس شالے پلو چھ کشیر ہند پلو رب رحم کر پھرن یل تراو چ مشین مس پچ یہ چیرون یہ لک زنان اف کمزور اف یہ کیا من پوش سوچ کہ کمل تھی ونان کمل تھی چھیل جے ڈے بیڈ شیٹ تھی چھیل جے اور ہم باقی پلو تھی چھیل جے بچے زو نیرا زان بوت کس تھو کھوج ٹی وی شوک آسا وشان ڈاک دن بیت خوش آسا بچے آسا پلو چیران آسان آسان پلن آسان پریشانی آسان شیٹا مت آسان زان بوت کو تھو ہاں میون بس پیغمبر سن امتی سون پنن زنانن شریک کران کامن من شرکت کران مدد کران تلس بوتے تھو پھرن سن بے کڑ ٹی وی تراو یا کانگ تراو یا آج پوشے بے پلو شانس اگر تمس پلو چھلنس پوشا امس کیا باسی شریک حیا اگر امس کوئر سم سم کے کان غیر مسلم سو ون حس میون خامد کیا مس سلوک کران خبر تس تہ گھر ہدایت خبر یہ کھ موت امس بیوقوف مودی تھی ہوں مسلمان پن زنان سو سلوک کران یہ تم سن پیغمبر تم سن پن خاندار سلوک یہ ہے کہ یہ مداخلت کرے تھا یل اس ڈیوٹی تھو مینس پیغمبر ناز دی اسلام نالین شریف کن سات چھنان بوٹ چھنان ٹیب کسو دیو تس گرن ہکانا خانداری پرو کنی بلا ایس دیو ٹیب تہ کیاز دیس پیغمبرن پنیس بوٹس پانے ٹیب کیاز جو نالین شریف میں پانن ٹیب یہ ایم موجود سے گسی بدا لکن شریف کی حیات امس پتر آسو یوت نوٹ کی یہ گس پتر ظالم نیش گس انصاف مانگنے قدر اور ظالم دین امس انصاف کیا ایمان نیس واپس کرتے اگر صبح چی نیرن خوجس امس چی نیرن ڈیوٹی امس گسن آفیس امس چی گسن کوتی اندر فدر امس گس آسن بوٹس پہلش کری اور پریس گس آسن کرتے بگی گس آسن چلیت اگر خدا نہ کھا دیمس پریس اس کرنائی بوٹس اس پہلی کر فورن کرتے مالین پون ہے یہ گود بلائی سوسن یور خوجس اس کوتی گسن خوجس اس بوٹس پہلش تکرت ہو یار یہ چیز دعا پہلش کران آزن کرنائی نکی اگر یہ پہلی چیز کران اک دہ کرا سم سندس بوٹس پہلش امس کیا باسہ
یہ چھ شریک صبحس اگر بہت پریے کان ثے کا ست کرو اس کا ست کرو خاندر سب مسلمان ست کر محمد عربی صلی اللہ علیہ وسلم امت ست ٹھیک پتہ سہ کتہ مے لول مطلب کر سہ کتہ مے ہمدردی کر سہ کتہ مے مدد کر کام من تلاس ون تو خدا گواہ عیز بوڑ ماچ شاید پن خاندار نے یہ سلوک کر تیل کا تیس شکایت کر لوک تیل کا سر باقی پریشانی کر میون ناظرین پیغمبر ساو جت رسا مکلیا سہ دور ساو جت گور رچن تلاس ون تو احادیث من کیا آمت یل زن ساو جت دود اس ہین کس اس وسا بن ساو جت دود ہین خطر خاندار وسان کہ پان وسا پان حضرت نبی پاک حضور اچھا ون بچو بزی بزی نور بزی خوجہ چھ فرصت کھین ارے میس پیغمبر اس امت پکن ٹھیک اکی خاندار زیادہ پریشانی میس پیغمبر کچھ آ نو اور امت پکنان چی گرے بنان پکنان باقی چیز پریشانی خدا نبی پاس مچھور دشمنی تھی زبردست کھڑا امت پکنا لیکن تم پتہ زنان پن برابر سلوک دیوا برابر پن حق دیوا سہ ہیکن کن سات ونت کی کہ زنان سر کر جاتی اس کیا گھ آن یا زن اور بند دم کور یہ ٹھیک شریک حیات یت کن ٹھیک حق کت کر موقع اتھے کن چاہے خاندار تھی کت کر حق سہ ہیکان مرت بخاری مچ روایت موجود حضرت نبی پاک صلی اللہ علیہ وسلم تشریف فرما قمرس مز ازواج متحرت آئے تمام کے تمام اور لج احتجاج کر احتجاج گو زبردست احتجاج عیدس کال تو عمر فاروق تشریف رضی اللہ تعالیٰ یتھے عمر فاروق اجازت منگان یا رسول اللہ بس اندر حضور خاندر نیر جلدی سنی سنی عمرہ عمر چاہے سارے تو عمر فاروق اچھو تشریف یتھے عمر فاروق تشریف اندر آنا حضور سے آسان تبسم فرما یہ رحمت پیغمبر تبسم پر اتس الگ آسان کہ عمر فاروق وچ میون رحمت پیغمبر سے آسان یا رسول اللہ خدا تھین ہمیشہ آسان تھی کچھ آسان دس عمر باہر سے آ یہ بہت زبردست احتجاج کورم یتھے چون نا بو دا سچ وما کیوں احتجاج کس برکن گسا حضرت نبی پاک یتھے عمر فاروق عمر فاروق نش کر کتنی پہ آپ دشمنی خدا تم سن پہ کون تک مز افسر تم نبیس چھو کھوژان کہ میچوا کھوژان تھی یہ کورنوا یہ گوا تی گوا امن دس واپس جواب اد اس رشتہ رحمت اس کھوتو نا تس کی اس کھوتو ٹھیک کس کھوتو یہ مطلب گو زن ہک احتجاج اگر سہ پن مطالبہ کر مہذب انداز مز کھا پریشانی چھ کھین تھی اخ بوڑ بار علم علامہ ذہبی بوڑ بار حدیث ماہر بوڑ بار حدیث ماہر تم نش کتاب کتاب القبائل مجھے پتہ اتہ چھ ترجمہ گوت کہ عربی مجھ کتاب چھ بیامس تم چھ اخ عجیب غریب بات علم تم واقع وقت اخ بن تو انداز لگی یس اس ظلم کران چھ طلاق ڈوب چھ مرد واقع زنان چھن تیز بات یس مرد خرابی کران چھ یہ حض آ عمر فاروق رضی اللہ تعالیٰ چھ علامہ ذہبی لکھان سیدنا عمر فاروق سن دور خلافت اور دور خلافت چھ پتہ کیا خطرناک اس تک اس مجالے کا کت کرے عام انسان اس مجالے بادشاہ اس پریشانی گا حضرت عمر فاروق سن ناؤ بوجھ اور گسے کیا مین پیغمبر تک پیشن گوئی کرم یم گلی عمر پکے تم گلی پک شیطان عمر فاروق سن دپا اے دوران سو اخ نوجوان اخ تمس اس خاندار سے بڑا پریشانی اے مجھے خاندار اومت ولت بچور نوجوان گل گنت اس ودان پانس مے کیا مینا مے کس بلائے عیز مزہ آئے گئی حس یہاں ام کر پنچایت واقع فیصلہ کر گرا ون برادری تہ چول نا کھین گرا ون رشت تہ چول نا کھین گرا گو فلین جائے تہ چول نا کھین چلان چھ کھین کم تم ونس ثہ کس یوت پریشان دس ہے بہت کورس ولت ونس زائن پنہ مسلس حلال حل گا کھین ہے دونوں کیا کور تم مہس کرے پنچایت تہ کرے برادری تہ کرے زٹ زٹ تہ آنے باقی تہ کرے نا مانان کھین یہ دونوں یوکن بہ ون اخ سولہ تلا ڈائریکٹ گھس عمر فاروق نش رضی اللہ تعالیٰ یہ سہ کرس اخ حبت دراج تھوت تلن یم سا یم کٹ واپس کمس ام دس ٹھیک سولہ بہتر عمر فاروق اس مسئلہ حل کر بہتر وچ کیا اسلام ہچنا یہ گو نوجوان دن مہ گو سوری مسئلہ حل مے کیا گلو ذہن اوکن صبح درو ووت حضرت عمر فاروق سن گھر ٹھک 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 اتن ٹھک ٹھکس آواز واپس لیکن یہ بی ٹھوک اتر شور اندر کن ادر کن ہے شور یوت زبردست حضرت عمر فاروق زی پن گمس وکر کیا گمس الٹ گمس حضرت حکمران یہ ووت نا یہ کورت نا کہین تن عمر سہل مشید گون بیکار
ہے یہ کورن نہ کہیں تہ ژگونا اس کان دو ہدا یہ کرن ہے بکر آز کر انشاءاللہ ہے وقت دی وایا مچ بچا سو یہ ضرورت چھ انا نہ کہ اور فاروق اور زبردست کر گئی ہوار چمکا ہوار یہ نوجوان چھ ٹوک ٹوک دیوا میں کھولن درواز میں کھولن درواز اجر یم گو شور ایم پزن آواز عمر فاروق اور گلی گڑا ہوار بیچار تو پرن تقریر مسلسل جاری تھیت یہ گو پریشان حال یہ گو پھٹ مٹ کٹھ واپس نا کل کت کال کس طور اہس کر کے یہ حال پریشان بہت منگ انسان بہت منگ کیا بہت دروس گئی ٲخری امید ختم یہ درو واپس عیدس کالس گو عمر فاروق ژائے پنس بیس کمرس من ات وون کس کس دور ٹھوک ٹھوک کر یا تعالیٰ اس میں مجبوری سن سنس کس آمت ہے دلیل کیوں یہ نفر گو ملازمان خطر یتھ آز آ تو سہ واقع دور سہ گو اور ٹھوک ٹھوک اس کا سی کر دس اہن ات سہ کیا سولک میں بہت نار پہ دس سید عمر فاروق اچھی بلاوا مے گئی تھی مے گئی یہاں بہت یہ بلاوا ٹھیک پہ عمر فاروق کیا وون تم ووے فوران بلتھ امس گئی بیاں پریشانی درو یہ پھٹم کٹھو ووت کت واپس عمر فاروق زیادہ روڈ دوبر خیر چھ یہ امیر المومنین امیر اللہ خیر گوبر سہ کیوں دلیل ساتھ سلے سلے ٹھوک کورس پہ آٹھ نس اندر کھین خیر اسا دس کھین نا سلے سلے یہ نم گئی کم ہے کھی بس گئی مے سو گوبر کیا یہ ونان ہے ون دل کیوں گوبر کیا دل بہ بن بہ کہین دس نا بن گوبر کیا دل بلکہ ہکے بہت مدد کر بہرحال کورنس پن مے کورنس زنانے سے مے کرمت کس تالے وانگن کشر پہ تالے وانگن بہ نس تورس کن لائق کہین مے کر پنچایت فیصلہ سہ نا کنٹرولس مہان کہین اور وہ حس یہ کہ مے کر فیصلہ کو مہ وون ایک دوستن ثہ گھس عمر فاروق سہ کری سی مدد گوبر پتہ کی وون نی دن یتھے مے ٹھوک ٹھوک ات شور ات کیا شور مے حد پتہ تہ میان کھت مسلہ خراب بہتر گو بہ ثل یہ باسان کل کھت کل حضرت عمر فاروق رضی اللہ گوبر چھ بوجھتا سون شور اہن مے حد بوجھ شور نبر کن شور بڑ بڑ شور دوپ بہ کیا اس کر مے باسان سہ گلی گڑا تو اور ہو ہور کیا گھا لوری ہے دس ہاں صحیح تلا ون گر پریشانی ام ون گر پریشانی دس گوبر کیا سمجھو عمر فاروق زہابی سن کتاب کس پڑھ زہابی اس لوکٹ پائک ڈبر کہین شرح تھی پڑھ زہابی دن گوبر یو کن ما یہ مین خاندانی دس اہن ٹھے وچھ تم سہ شور دس آ وچھم دس وچ یہ میون گر یہ گر تم صاف تو شفاف سوری گر بہ کران لکن خلافت امیر المومنین حکومت کر اگر نا مے یہ کام کرے ہے مے اس یہ گر صفائی تو پگی کیا کر پانے یا اس تھا مے ملازم ٹھیک پتہ بہ غریب انسان بہ ہم ملازم تھے نوکر مے پان نہ تھو ملازم ام زنان کر مے عیز کام بہ تھونس فاروق الباب یہ مے سن رنان بتہ رنان ژوٹ رنان یہ مے ضرورت اور تم دہ بتہ سن آج بٹن پہ بٹن پہ تم دہ پی چک ماگ سی نار زال پتہ بانہ رن تم ہائے قسمت تم چھلن چوکن یہ مے دان صاف شفاف بتہ رنت سن رنت بہ اور بہ آرام سان بتہ کھانا اگر نا مے یہ بتہ دی ہے رنت مے پان بتہ رن اور اگر نا پان ہکا رن مے اخ ملازم تھا بہ غریب انسان بہ ہم کم ملازم تیت کی ام بچونس بہ کام نش اور بی بچ ملازمس نش تلا گنزرا بیٹا بہ گھسانا پریشان اگر مے بتہ بی پان رن گئی دن ہم شر وچا مین گئی شر یپ پھیان اگر ہم شرین یہ سنبھال نی مے دن حکومت تہ کر یا تو مجھے شر پان سنبھال نمن خطر دائ تھی مے دائ تھان سے طاقت کہین اور شر سنبھالس خطر چھ موقع کم کورس بہت فری نیر گھس بہ سنبھال شر پانے اتھے کر ون باقی باقی چیز گزرس واریہ چیز دس گوبر یہ مے عیز ہتھ کام کران اگر مے یہ ہتھ کام کران اخ شرارت کران بہ مے ہتھ کام یل تر اخ شرارت برداشت یہ سمجھو عمر فاروق سمجھو کتا
ہے دوپنس بہس ون زو امیر المومنین مے نہ چھ زہاں ایمنگل غور کوم خدا گوا می خاندار چھ ایم خود زیاد گھر می کام کران مے ہس پز از کی بڑ یہے کرم س چھ مے ایس کام کران اخ شور کر تہ سن بار اخ تیزی کر تہ سن برداشت اخ سن مزاج ما شند س کر برداشت مے چھ ایس گھر کام گسان خدا گوا از کی پٹنس گس نہ گھر نی ہا ہن لباس لکم وان دو عمر فاروق نہ ہو چھ شریک حیات تلر ام سے خاندار صبح یل آئی عمر گون پتہ زہی عمر نی آئی کی لیکن یل مردن یور اس میں تم حقوق بحال یل گو یل سے زنان یی گھر تس حقوق دس بسترس مند پوش آس پلو چھلنس مند پوش آس بتہ رنس مند پوش آس اور باقی چیزن مند پوش آس سن زو سن مالس ماج تر دنیا تر لیکن ثے کری لیکن ثے تین پیار تو محبت دت نا کی سہ خام کھائے کن چیز پہ لان تم پہ اون قرآن بیاکھ چیز قرآن آو اگر ثے کن سات بسی خاندار ہز کھ تس چیز اس نا پسند چھ قرآن وون ٹھیک ناپسند شکل چھ نا تس پسند یا تس کلام چھ نا پسند کی یا کھا بی کھا چیز ناپسند قرآن وون ثہ کر غور اگر امس خانداری چائے اخ خرابی امس ماسن ہور نم نمت خوبی کتا سن سب وچ اکس خرابی کن گوس وچ فان کرہتموہن فعسا ان تکرہوا شیئا ویجعل اللہ فی خیر اگر تو اخ خرابی آس امس نہ ہت خوبی مون سے امس چن کہ خوبی کی یہ چھ بات صورت یہ چھ بات سلیق تم چن دگا کی چیز خدای ون تو آج ممکن خبر امس ما سوز صبح تیت رب اولاد سوز سس وقت شٹھا بڑ ولی تو قطب آس اور سچ یہ ام سی تسنی من ثی نا پتہ کہ اگر ثے مسلہ یہ خرابی چی یور آس کر کی خوبی موجود امس لوگ علامہ ذہبی سن حوالہ ون مے امس ذہبی لوگوں اتھ بیاکھ واقعہ اتھ کتاب مز دوپن اخ پیر صبح اس زبردست پیر اس ولی خدا امس اس اخ مرید یہ مرید اس امس وہر شیرت گسان کن سمجھنے خاطر اک دہ گو یہ مرید امس سمجھنے خاطر پیرس یتھے یہ گو پیر نا گھر کہین تین ام پوچھ امس خاندار ام سن کتھ ہنا یہ پیر صاحب کتے دس کس پیر تس پیر خاندار چون ہے یہ جانور سب گو پیر بل پاگل تک بڑا شکر پیر یوت تیت ہے یہ گئی امس زبردست کپٹ اگر کس پیر دپا گا تو در پتہ تو ہے کرو مرید خاندار خراب یہ یوت تیت دون پیس امس ہٹ کمس مرید سے پہ ہٹ پیس نہ ہٹ مرید درو کت گھ دس توت ون دس جنگل گھومت در پتہ کت گھومس جنگل یہ گو دن بہت سمجھ توت آمت ملاقات یہ گو جنگل کن اور پیر وسان جنگل وسان پیر پیر صبح ست سہ ام بورمت زین بور سہس اور پیر پکان بادشاہ سن پہ دن ہے عجیب کتھا ہور کس سہ تابے دار یور کیا یور زین سہ زن کت گمت ہو برحال آوت وون گھر تو برحال گو مسلح درو لیکن پریشان گو یہ کیا دل یہ گو زن یہ زین بڑ خراب یہ آو بیک وری وہ بی یہ لکھن زہبی بیک وری یل گو امس آو پیر صاحب کتس ہے دس تم اور مت کم ونس ان تشریف تھو چائے ہز بتہ سین یہ دن نہ مے پیر صاحب سی کم ہے دن تھو تشریف تر کیا گھو پوس چھو احترام کر بہ یہ ہو چیز دن نہ بہ سمکھ پیر دس ٹھہ گم جنگل اگر تھی بیس کلب چلو تو چائے بتہ آز دن نہ بہ گس کت یہ گو پریشان ہے پروس آس بت اخ صورت حال اور یہ آس بت بیاکھ صورت حال یہ لکھن دن یہ گو جنگل ات وچان پیر صاحب جنگل پہ زن بور ہے پکان امس پھیکن کھوتمت پیٹھ یہ پھیکہ پیٹھ پکن امس عورت پورت بچیس یہ گو پریشان پروس آس بہ زی خراب اور ہور کیا ساتحت آج زی تس زبردست اور ہور کیا یہ آو اخ پیرس تلن زن بور وات تول وات گھر پیر صاحب یہ ون تم دلیلا کیا ہے دس کیا سا ون پرسو اس زی سہ اس تیز مزاج بہت سو تس تیز مزاجی صبر کران ربن کور نا مے سہ ماتحت لیکن سہ گئی بچر جنت رحمت وہ سو تم ربن زی اگ یہ سٹھا مے خدمت گزار ربن دو خدمت گزار ہو گرچ گم نبرم کم گئی بانی کر نبرم کم کیا گئی وہ مسلہ اگر امس کھ خرابی امس ما ہے کھانا صبح خوبی تھی تھی وچو پنہ خاندارن کی نت کی خوبی آس وچو کی نت کی خوبی آس وچو تھی کرو مسلہ یہ تم پہ وون خدا صبن اگر اچھا تم پہ گو مس تلاش ون کنہ کنہ چھ تلاش شریر مزہ آمت شریر وون بیت اگر کم مزاج مزہ تبدیلی
ژس باسان چی خرابی گئی قران وون وئم تراو لوکن برو کن کی وہ بہ کون سا ہمسائے تو رشتے دارن کی وہ میں ترا تو مارکیٹس مز کی وہ میں آن سا عدالت تو شری بورڈ مز مز گس کی تے قران اندر مس کچھ مز کر بس تھا کیا ور قران اچھا قران نترو مترو چور یل نتیج گئی اشر پتہ چھتا لگا کی تے قران ان وون واللاتی تخافور نشوزہن فائذوهن وهجروهن فی المضاجع واضربو کیا ور قران اگر سے باسے یہ بہناول یہ سمجھاؤں اس کو سمجھاؤ یہ مشن فور نہیں کرو نہیں سمجھاؤں اچھ شریک حیات چیشی می سید وطن دو بیہون چیشی یہ گرس میں مارو سس یہاں گر کو رخصت کرے تم وہ جا کال پر چن میں کال پر سب کاری بات میں زوجی کی گرم کر خراب فائزو ہن اور اگر نہ کہیں دن تے مومن کی وحجرو ہن فی المضاج بسر کرا رہا کمرن علاقی کی بلگے بیس ہوئی اللہ لڑکی بشے گئے ماں آج دن کمرن مار وہ تبایل مگات سے ایت کمرن مان شکر بسر کرا رہا أمس گژھ سزا لاگو مے کور خاندن بستر اور یہ زائیں کا تو سر کھن بڑ موت اگر میں بستری الگ اگر ام سید سملے آئے تے ٹھیک اگر نہ کہ قران واضربو ہن سر دم جو ہے کیا سنو سر لیکن ہن کہ ام سید گپنن تا گان مش معمولی ہب ترسا اور نہ کہ تن ذات بارون چھن کہ معمولی ہب ام سید باش نہ مردش عطا کرنا اگر یہ سملے آئے نصیحت سے بستر الگ کرنا سے یا تھوڑا سا قرض مار دیتا تھوڑا معاملہ دیتا قرآن فلا تبغوا علیہن سبیلا اگر وہ مانا نہ وہ چڑھ دے من ہیل تو بہان لیکن کوئی ساج آج زنان اس خطرناک آج تو مانا خود تیار آسا کی تو آج آسا کوکر سے کوئی زن قرآن وان وہی کہ تو مارکٹ سمس کات رہی لیکن کس مارکٹ میں چوکس من نہیں کہیں بچے مانا سر اس وقت عید گاہ من تراؤ قلین تک بہم فوز کر نہ نہ تچن کہیں قرآن وون وإن خفتم شقاق بينهما فبعثوا حكما من أهله وحكما من أهلها إن يريد إصلاحا يوفق الله بينهما ارے یور ان لڑکی ہن طرف کی ذمہ دار لو لڑکے سن طرف ہم ذمہ دار لو ہم بوزن دنو ہیں اس کا ظلم اس کرن نصیحت مظلوم اس کرن مدد اور اگر قرآن کو بڑا عجیب غریب لفظ استعمال عجیب غریب اگر عمر مازیزن فرسلی آئے اگر عمر نیت ٹھیک اس عمر کے مسئلہ اگر نمن ٹھیک اس ہمن گس مسئلہ اور آج جو مسئلہ چھ حال گسان کی کوار ہن طرف رشتہ دار چھ کوار ہن پاک کرا اور لڑکے سے رشتہ دار کرا چھ لڑکے سے طرف داری مسئلہ چھ حال گسان قران ون ان یریدا اصلاح اگر ان فرسٹلی پان اس من نیت اج خلوص یوفق اللہ بینہما اللہ تعالی دی ہمن پانی توفیق تو میں کنے پری زندگی شود اگر اج مسئلہ گو حال گسان چھ عام طور پر حال قران ون تیل چھ مزاج مس چھٹا کھرا تیل چھ وہ زہرواد آمت ات زہرواد چھ گنجائش تھونا سا ات ناو گزیر حالتس من ون شریعت من سے ہک طلاق دیت یہ نہیں کہ نصارا ان پیٹ سے ہک طلاق دیت کی یہ نہ ہندن ہن پیٹ سے ہک طلاق دیت کی تن شریعت من تیز گر یل مزاج بگڑا ہے زیاد اچن وہ کہاں صورت گسان کی یل بیمار زیاد گسان پچ آپریشن کر وجد آپریشن کر تھیٹرس ما چھ نین ایمش بہرحال وہ طلاق دیون طلاق بغیر چھ کارو لیکن شریعتن کیا ون مرد سوچ اور بیا کر بوجھ مز طلاق و اختیار جو شریعت مرد زنان دیت نے اختیار کین زنان چ جذبہ دس ام دل دو ہس ہت بھی طلاق مرد مرد شس ہم سوچ تو کو نہ اختیار کا سوال مرد جو اور مرد سے ور قرآن حدیث و نبی پاس اللہ سارے خود نا پسند چیز چیز طلاق ایک اس موقع پر فرمو حدیث نبی پاس اللہ رسول یہ کا انسان طلاق دے دیما احتز عرش الرحمن خدا اس عرش چ دنن دنن کے سارے پسند پسند آسان مسلم شریف میں چھ روایت بولو حضور اسلام فرمو یل زن اس پنس کار صبح نیران صبح شیطان چھ پنس کار نیران اور شیران چھ پنن چالن چاٹن مریدن سرن سہی کڑا اور مسلم چھ روایت چھ شیطان چھ پنن تخت تراوا سمندر بیٹھ بیٹھ سمندر بیٹھ یل پیٹھ تراوا چھ تخت شیطان یہ شام من سوزان من شام چھ رپورٹ من تو کیا بولو اخ چھ سبنا پنن رپورٹ نماز پڑھنے درایا میرے کو زکات دن خطر درایا میرے کو پوز ون خطر درایا میرے کو غریب اس مدد کرنے خطر درایا میرے کو سارے شیطان چھ بوزان رپورٹ میں گرے نہ پینا گسان کی مش ٹھیک ٹھیک بہ گیو اچھا یوان بیا اخ شیطان پوت اخ شیطان بچا مے ہس کر اخ کر دوس کیا دوبن بوزن دونو صلح مے تر دوبن تیز فراڈ مزباد یوت نیا گو ام دو تراک ام دو
طلاق دون گرن گئی ورنی دون درن گئی ورنی شیطان چھنو تود وطان نالمت رٹا دباشو سان چکر پنی کمسی گویا شیطان چھ زیاد پسند کس رب چھ زیاد پسند نکاح شیطان چھ زیاد پسند کس یہ آپ مردس منوات سوش ما چیز طلاق رکھتا لیکن غور کر غور کر غور کر اگر سا طلاق دیت ینا شیر شیرت پسند دیتا چیز لیکن اگر وہ ناگواری گئی ایسی شر طلاق ان تر قسم کران آگو طلاق احسن بیاگو طلاق حسن بیاگو طلاق بدعت بیاگو طلاق شیرت من طلاق اگر دیجئے سکتے احسن طلاق دیجئے احسن طلاق کا چھو منا احسن طلاق چھو منا یل سے کل پھر سراب گئی خراب گو سجاد تل دس زران طلاق دیجئے اخ طلاق صاف الفاظ چشی طلاق بس یلی دیجئے لیکن کر أمس گژھن مینسز پیریڈ آسن چلان کی کیس مینس کی پیریڈس ماشن آسن مرد زنان کن رغبت کی اور زنان مزاج آسن چڑ چڑا پر امجن سود مزاج آسن خبر جذباتن من محسوس أمس یہ دزگرن طلاق یلی پاکی ہوند پیریڈ آس چلان نا پاکی ہوند پیریڈ آسن چلان کی نمبر آ دویم گس بے گسلی سیت ات حالتس مد أمس آسن کیخ دو برو أمس سیت صحبت کرمز کی اگر تم سے صحبت اسی کرم تیل سی باسا زین چینی باسا چیز زیادہ کنم دی چیزا اگر چیز صحبت کرت نکی جو وہ تی والی حقال امیسے صحبت نکرنس اور امیسے دی منسوک پیریٹ تی چلان کی پتا کر امیسے اخ طلاق دیتوت ام مطلب کو چچی مجبوری کرتی چچی کل پیر سوال آپ کو دیسا اکوی طلاق ترہ طلاق میں دیسا برحال اگر مرد دی اخ طلاق شیش بنا طلاق احسن اور طلاق رجعی امی زنان چی عدت کوتا شو دیتا فیس ہاں ونیو ایز بڑ باچ کوتا شو ونیو پن پن رائے کیا چھ یتے سن رائے بوجھ دہی دیش آج بیا پریشان یہ سمجھا ما مس مجھے بڑے پھر ویسے بڑ مس کو شو شو ونا ایم چھ ات تر رات دہ دو کو جو یہ تر رات دہ چھ نہ کوئی پانچن زنانن چھ پانچ عدت کس لیکن تر رات دہ دہ چھ کوئی اور کوشر مولوی چھ اگر تو پرسو زنان کوتا ایت تر رات دہ دو عوام چھ بہت بہت نہیں کی کزن پانچن زنان کز عدت چھ پانچ نہیں کز پوچھ مثلا یہ ہے آن زنان چھ تمس موت خاندار تمس چھ عدت سور ہتھ دہ دو تمس چھ عدت سور ہتھ یہ ہیک نہ سور ہتھ دہ دو اندر کنسے نکاح بھی کرے تھے کہیں تن یہ ہیک نہ مش سوگ منا اتھے کنا چھ آن زنان چھ تمس چھ خاندارن دتم طلاق لیکن تمس چھ شکمت من بچ أمس عدت برابر یس کال بچ سیس چاہے تمس اکہ ریت پتہ آج بوجھ ٹھٹھ نظر میں پرار اور چاہے أمس طلاق لوگ پانچ دہ برو پانچ دہ پتہ صاحب بچ میں مکلا پانچ دہ پتہ مکلا أمس کیا تو أمس وز حمل بچ زیون اور اگر کہ زنان سہ یہ ست نکاح گو رخصتی گئی نی کی بس سمکھائے نی کی قرآن و ان طلقتموهن من قبل ان تمسوهن فما لكم عليهن من عدة تعتدونها اگر مس طلاق دو تائی لیکن وچن رخصتی گمز کی وچن بس سمکھامت کی امیشن اتھے بیچار یہ ایک بیگ دا بیگز پانے خاندر کی یہ ایک بیگ دا بیگز خاندر امیشن عدت پیدا دا گئیم کا زنان سوریم زنان چھ یہاں کہ یہ ہے زنان نوشی امیس خوان ممت اور نوشی امیس حمل تیل چھ امیس عدت تر منسی تر پیریڈ ترهز تر دهتان کی کتره هز قرآن نون والمطلقات يتربصن بانفسهن ثلاثه قروء امش اذا کو تر اتنے کرا اخ زران چس یا زر هز چن یوان کی سگم بوڑ گم مشت بس اپ خدا نے کھتا طلاق دین تمش عدت تر رت تر تر دهتان کی تر عام طور پر چون کہ من گسا نوجوان طلاق آسان چ چونکہ ام سن ام حیض تیوان ام سن عدت برابر کس تر تر حیض یوزن امس آپ مردس ون دیت امس طلاق اخ کر غور ترن رتن چیز ترن حیضن چیز غور کر ام تر حیض ہکن کن سات زیادہ تی گھت کن سات ہکن کم تی گھت یہ زنان پن پن عادت آسان امن دہن ہک امس غور کر موقع امس مے مکر جذباتن مز کت یہ ہک امس واپس رٹت امس کہ مول نکاح پانے ضرور یہ امس واپس اور اگر امس چھ غرض را واپس رٹنس کی یوتھ امس تر پیریڈ مکلن تر پیریڈ مکلن اے مطلب گو یہ مگے امس طلب بائی یہ مگے امس جدا وہ گو یہ آزاد اور ہو گئے آزاد نوش نمس پریشانی نوش نمس پریشانی
اتھ چھِ أسۍ وَنان طلاقہِ آسان غرض تُہۍ کٔرِو شریٖتَن کۭژاہ کَرِ ہیٚرِ پٮ۪ٹھ رَبا مہٕ دِیِو مہٕ دِیِو مہٕ دِیِو لیکِن اگر دیُن چھُ دِنہٕ کوٗتاہ چھِ اَکھ طلاق طلاقہِ آسان سُہ تہِ گژھِ نہٕ آسُن حیض کِس پیٖرڈَس منٛز کِہیٖنۍ اور سُہ تہِ گژھِ نہٕ آسُن تَتھ حالتَس منٛز کِہیٖنۍ یَتھ أمِس صحبت آسہِ گۄڈٕ کٔرمٕژ آسان تاکہِ أمۍ سُنٛد طلاق آسہِ سوٗنٛچِتھ سَمجِتھ یہِ آسہِ نہٕ بیوقوٗفی ہُنٛد طلاق اَتھ چھِ أسۍ وَنان طلاقہِ آسان مُسلمانَن پَزِ یِہوٚے طلاق اِستعمال بہٕ چھُس بیٛاکھ صوٗرت کہِ نہ سہ بہٕ ہَسا دِمَس ترٛےٚ طلاق کٔژ دِمَس طلاق شےٚ رٮ۪تو اگر ترٛیٚیَس تام چھُکھ دِتھ تیٚلہِ دِمَس ترٛٮ۪ن جایَن ترٛےٚ طلاق أکِس پٲکی منٛز اَکھ سُہ سونٛچ ژےٚ ما چھُکھ غلط کَران اگر ژےٚ باسے نا مےٚ کوٚر نہٕ غلط تیٚلہِ ہٮ۪کہٕ ہا سُہ بیٚکِس پٲکی منٛز بیٛاکھ دِتھ سُہ سونٛچ وٕنۍ چھُے ژےٚ موقعہٕ یِمَن دۄن طلاقَن چھُے واپَس یِنُن تُہۍ صوٗرت اَکھ لیکِن اگر ژےٚ باسی نا حالت چھِ زیادَے خراب تیٚلہِ ہٮ۪کہٕ ہا ترٛیٚیِمِس پٲکی منٛز بیٛاکھ طلاق دِتھ اَتھ چھِ أسۍ وَنان طلاقِ حسن طلاقہِ یہِ تہِ چھِ أسۍ اگر تہِ بہتر چھِ ہُے صوٗرت لیکِن یہِ تہِ چھِ ترٛیٚیِم صوٗرت چھِ یِہان ترٛیٚیِم صوٗرت چھِ یِہان ژٕ کَرَکھ یِمَن سارنٕے خِلاف ورزی ژٕ دِکھ أمِس حیض کِس حالتَس منٛز طلاق ژٕ دِکھ أمِس یِکوَٹَے ترٛےٚ طلاق ژٕ دِکھ أمِس تَتھ صوٗرتَس منٛز طلاق ییٚلہِ أمِس صحبت ٲسۍ أمِس سۭتۍ کٔرمٕژ اَتھ چھِ وَنان شریعت یہِ چھُ طلاقہِ بِدعت طلاقہِ بِدعت لیکِن اگر کٲنٛسہِ بِدعت یہِ طلاق دیُت طلاق پیٚیَس طلاقہٕ اَتھ چھُنہٕ کانٛہہ حرجا پرجا حیض کِس حالتَس منٛز دِیِن طلاق شریعت وَنان غلط لیکِن پیوٚو شریعت وَنان غلط لیکِن اور اَتھ چھِ دٔلیٖل بوٚڑ چیٖز سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ نِشوٗ حضرت عبداللہ ابن عمر پنٛنہِ وقتُک زبردست صحابی اوس تَس ییٚلہِ دَپان نِکاح کوٚرُکھ تَس یُتھُے تٔمِس نِکاح کوٚرُکھ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ اوس نِکاح کَرنہٕ پَتہٕ گٔے عجیٖب غریٖب صوٗرتحال یہِ حظ صرف زَیہِ سۭتی زیادٕ آسان کُس حضرت عبداللہ ابن نوجوان تہِ اوس مٲلۍ وُچھ عمر فاروق ما گژھِ برداشت أمۍ وُچھ أمِس ہسا لٔج سُستی تہِ گژھٕنۍ اعمالَن منٛز دوٚپُن دوٚپُن یوٗرۍ وَل یوٗرۍ وَل دیُمِس طلاق دیُمِس کیٛاہ لیکِن ہُپ أمۍ ووٚنُس مٲلۍ دیُت طلاق ہورٕ چھِ أمِس پنٛنہِ خانٛدارِ ہُنٛد سٮ۪ٹھاہ زیادٕ محبت نوٚو وۄنۍ کیٛاہ کَرِ نہ چھُ مٲلۍ سُنٛد ترٛاونَس وار نہ چھُ پَنٕنۍ محبوٗبا ترٛاونَس وار وۄنۍ کیٛاہ کَرِ أمِس کھے تھوڑا کَتھ ہے کٔمۍ کے أمۍ کھے أمۍ کوٚر نہٕ زیادٕ پریشٲنی دوٚپُن چلو جذباتَن منٛز بابَس منٛز ووٚنمُت کینٛہہ کال گوٚو وَنان نہ گوٚمُت مےٚ ما أمِس دِ طلاق أمِس دِ کیٛاہ بہٕ کیٛاہ کَرِ پہچان بَرحال کھیل اورٕ یورٕ دوٚپمَس سہل اَسہِ وٕچھو کیٛاہ گوٚو یہِ گوٚو ڈایرٮ۪کٹ حضرت نبی پاک دوٚپُن بہٕ رَٹَن ہٮ۪ٹھَے آی کوٹٕے رَٹَن بہٕ کُس عمر فاروقَس گژھِ وۄنۍ وارَنٹ جٲری أمِس یہِ بُلاوان ژٕ کیٛاہ چھُ طلاق دِناوان دوٚپمَے یا رسول اللہ خانٛدَر حظ کَریٛام ہے زٔنۍ حظ ٹٲٹھ زَبردَست بَبَن حظ ووٚننَم طلاق دِ اوترٕ حظ کھیٚیے مےٚ کَتھ آز روٚٹُس بہٕ بیٚیہِ بہٕ کیٛاہ کَرٕ حضوٗر روٗدُس بہٕ اَتی اَباقا فرما مٲلۍ سٕنٛز کَتھ یہِ چھِ تٔمِس منٛز اَتی اَباقا مٲلۍ سٕنٛز کَتھ ما بہٕ کیٛاہ بَنہِ سُپرِم کورٹَس کوٚر نہ یہِ آرڈَر عبداللہ ابن عمر آو مٲلۍ ووٚنُس ہَنا کیٛاہ کوٚر دوٚپنَس طلاق دوٚپنَس کیٛاہ طلاق أمۍ دوٚپ اگر بہٕ آز تہِ کَرٕ مےٚ وۄنۍ چھِ نفرما ہورٕ چھُ گوٚمُت ہورٕ ہورٕ تہِ گٔے تَسلی ہورٕ تہِ زٕہٕنۍ تہِ ٹٲٹھ بہرحال دیُتنَس طلاق یُتھُے طلاق دیُت پَتَن نَنیو پَتَن نَنیو عمر سیدنا حضرت عبداللہ ابن عمرَس یُس زَن طلاق دیُت أمِس روٗد نہٕ خیالٕے یہِ چھِ ٲسمٕژ یِژھ گَرِ میانہِ سٕنٛز پیٖرڈَس منٛز چَلان کَتھ پٲٹھۍ چَلان میانہِ سٕنٛز کیٛاہ اوسمُت پیٖرڈ چَلان حیض کِس حالتَس منٛز طلاق دیُن کیٛاہ چھِ بِدعت أمۍ کیٛاہ اوسُم کٔرِتھ طلاق دیُن دیُتُن وۄنۍ کیٛاہ بَنہِ وۄنۍ گٔے بیٛاکھ عمر فاروقَس پریشٲنی اَکھ تانہٕ بَچایو تہٕ بیٛاکھ اُلٹہٕ گوٚو طلاق دیُت اَسہِ بِدعت غلط طریٖقَس دیُت طلاق کیٛاہ بَنہِ سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ یا رسول اللہ اصلی حظ اوس مےٚ مسلہٕ بدل مےٚ حظ اوس مسلہٕ یِہان أمِس اوس زیادٕ گوٚمُت اُکنُے یہِ اوس کمی گٔمٕژ تھوڑا سا اعمالَن منٛز مےٚ دوٚپ یہِ ٹھیٖک گژھِ لیکِن أمۍ حظ کٔر ییٖژ جلد بٲزی أمِس دیُت حیض کِس حالَس منٛز طلاق وۄنۍ کیٛاہ کَرٕ یہِ گُناہ حضوٗر فرموس عمر أمِس وَن مُسلمٕچ رِواج یہِ کَرِ أمِس نِش رَچت کیٛاہ کَرِ ییٚلہِ طلاق رَٹہِ واپَس طلاق رَٹہِ کیٛاہ واپَس اور تَمہِ پَتہٕ اگر أمِس باسہِ یہِ پٲکی دُبارٕ گژھِ حیض پَتہٕ پٲکی گژھِ پَتہٕ بیٚیہِ حیض پَتہٕ پٲکی پَتہٕ دِیَس طلاق اگر مرضی آسہِ فِلحال یِن طلاق رَٹھ واپَس بہرحال یِم وٕچھو کَر رُجوٗ رَٹ طلاق واپَس پَتہ وٕچھو لیکِن تیٖتِس کالَس یِمَن دِنہٕ وۄنۍ مِزاج ٹھیٖک گوٚمُت تہٕ پَتہٕ پیٚیہِ نہٕ طلاقٕچ نوبَت لیکِن وَننُک مسلہٕ عبداللہ ابن عمرَن یُس زَن طلاق دیُت حضوٗرو ووٚنُن یہِ بیٚیہِ طلاق أمۍ نِش چھُ ژےٚ رُجوٗ وول أمۍ مطلب گوٚو بِدعت یہِ طلاق اگر دِی سُہ طلاقہٕ بیٚیہِ یِتھَے کٔنۍ چھِ اگر کٲنٛسہِ یِکوَٹَے دِی سُہ طلاق چھِ غلط دیُن پَزِ نہٕ
لیکن اگر کٲنٛسہِ دیُت سُہ طلاق پیٚو سُہ طلاق اور یہِ چھُنہٕ کانٛہہ لۄکُٹ مسلہٕ کینٛہہ تہِ یہِ چھِ حدیٖثو سۭتۍ بُخاری منٛز کوٚر امام بُخاری عنوانٕے قٲیِم باب من اجازت طلاق الثلاث یُس زن ترٛےٚ طلاق دِ جٲیِز ترٛےٚ طلاق چھِ پیٚوان امام بُخاری آیہِ واریاہ دٔلیٖل وٕچھو بُخاری ہُنٛد قِسم کِتاب خود کِتاب و طلاق کوٚرو تتھ منٛز چھُ لیکھِتھ ترٛےٚ طلاق تِم پے ترٛےٚ طلاق ترٛےٚ طلاق پے ترٛےٚ طلاق یِم زن أسۍ وٕچھان چھِ حضرت سیدنا عمر فاروق حضوٗرِ زمانس منٛز چھِنہٕ کُنہِ جایہِ ثٲبِت کٲنٛسہِ مردن دِتھ ترٛےٚ طلاق حضوٗرن ووٚنُس کینٛہہ بیٚیہِ نہٕ طلاق حضرت سیدنا ابوٗ بکر صدیٖق سٕنٛدِس دورس منٛز چھِنہٕ کانٛہہ چیٖزٕے موٗجوٗد کُنہِ جایہِ کٲنٛسہِ نفرن دِتھ سۄ طلاق ابوٗ بکرن ووٚنُس طلاق پیٚیہِ نہٕ کینٛہہ حضرت سیدنا عمر فاروق سُنٛد دور چھُ وٕچھو تُہۍ کِتابن منٛز چھِ لیکھِتھ کٲنٛسہِ دِژ سۄ طلاق تَس کیاہ پیٚو نہٕ سۄ طلاق کینٛہہ حضرت سیدنا عثمان غنی حضرت علی مرتضیٰ اور صحاب سمٲژ کانٛہہ بلکہِ حضرت عمر فاروقن کانٛہہ فٲصلہٕ یُس ترٛےٚ طلاق دی تَتھ چھِ ترٛیٚیہِ طلاق تِژھ کٔنۍ ٲسۍ صحابہ موجوٗد اور صحاب صٲبن اجماع گوٚو کٲنٛسہِ کٔر نہٕ اتھ خلاف ورزی کینٛہہ تمہِ پتہٕ دوٚیِم صدی ییٚلہِ اتھ تابیٖن ہُنٛد دور تابیٖن دورس منٛز ہیٚکِو تُہۍ کٕہٕنۍ مِثال ہٲیِتھ کہِ ترٛےٚ طلاق گوٚو کٲنٛسہِ وُہُر یہِ پیٚو نہٕ طلاق کینٛہہ تمہِ پتہٕ چھِ یِوان اَیمہِ مُجتحدیٖن ژور امام سیدنا امام ابوٗ حنیٖفہ رحمتہ اللہ علیہ امام اعظم امام مالک رحمتہ اللہ علیہ امام شافی رحمتہ اللہ علیہ امام احمد بن حنبل رحمتہ اللہ سٲری چھِ وَنان اگر کٲنٛسہِ سُہ طلاق دیُت غلط کوٚرُن لیکِن ترٛےٚ طلاق پیٚیہِ تمہِ پتہٕ یُس زن دور چھُ یِوان ترٛیِم صدی ییٚلہِ زن امام بُخاری امام مسلم امام ترمذی امام ابوٗ داوٗد امام نسائی تمام چھِ وَنان ترٛےٚ طلاق چھِ ترٛےٚ طلاق دیُت تمہِ پتہٕ چھِ پکان دُنیا وُنہِ تُنٲیِتھ کینٛہہ نفر گٔے سٔتمہِ صدی منٛز کھڑا سٔتمہِ صدی حافظ ابن قیم رحمتہ اللہ علیہ اور حافظ ابن تیمیہ رحمتہ اللہ علیہ تِمو کوٚر اُمتس تھوڑا بہت اختلاف لیکِن اُمت ڈٔج نہٕ پنٕنہِ جایہِ سعودی عربیَن کٔر اکہِ دۄہ آز برونٛہہ 35 ؤری اکھ پوٗرٕ علما کٔرِکھ جمع تُہۍ کٔرِو اتھ سۭتۍ علاقس پٮ۪ٹھ غور اتھ چھا کانٛہہ صوٗرت نیران کِنہٕ کِہیٖنۍ تہِ نہٕ تمام علما دیُت اتفاق دیُت فتوا چھا بیٛاکھ سُپریٖم کورٹن دیُت فٲصلہٕ تمام علما دیُت فٲصلہٕ اگر اسہِ کٲنٛسہِ طلاق دیُت سۄ طلاق پیٚو سۄ طلاق چھِنہٕ بچنٕچ صوٗرت آسان تہٕ یُس زن وۄنۍ مودی وَنہِ اتھ نسا سۭتۍ طلاق پیٚو نہٕ کِہیٖنۍ تہِ نہٕ تُہۍ سوٗنٛچِو پانہٕ یہِ چھُ شریعتس منٛز مُداخلت یہِ چھُ قۄرانس سۭتۍ مُداخلت یہِ چھُ اجماعی اُمتس سۭتۍ مُداخلت یہِ چھُ تتھ مسلس مُداخلت یتھ زن اُمتس منٛز وُنہِ جمہوٗر اکہِ طرفہٕ چھِ کٲنٛسے نفر روزِ فردن اورٕ یور فردس سۭتۍ چھُنہٕ پیٚوان اسلامس کانٛہہ فرق اجماع چھُ بوٚڑ چیٖز اجماع سۭتۍ ہٹو نہٕ أسۍ بُزرگ دۄہ مسلہٕ أسۍ ہسا وۄنۍ زنان اکھ سٲنۍ درٛایہِ موج بیٚیہِ کوٗر درٛایہِ مون ہسا لڑکن کٔر غلطی تٔمۍ دیُت طلاق تٔمۍ دیُت پتہٕ گٔے سُہ کھور سُپریٖم کورٹس کورٹس گٔے تٔمۍ ووٚن نہ طلاق پیٚیہِ نہٕ کینٛہہ ہُہ ٹھوٚکُن جیل بیٚیہِ أمۍ سٕنٛدِس گرس منٛز ترٛیٚیہِ ؤہۍ ترٛاوُن ییٚلہِ بٔسۍ زِ أمۍ سٕے سۭتۍ شریعتن ووٚن طلاق پیٚیہِ کورٹ چھُ وَنان ژےٚ چھے أمِس سۭتۍ بسُن تلا یہِ سوٗنٛچُن پنٕنِس ایٖمانس یہِ چھا أمِس سۭتۍ بسان لسان صحیح کِنہٕ غلط مودی سٕنٛدۍ قانون بناونہٕ سۭتۍ بنیٛا حلال چیٖز حرام حرام چیٖز بنیٛا حرام کانٛہہ ہیٚکہِ نہٕ گٔژھِتھ حرام کانٛہہ ہیٚکہِ نہٕ حلال حرام کٔرِتھ کِہیٖنۍ تہِ نہٕ حلالٕچ حرامٕچ اتھارٹی چھِ پانہٕ حضرت اللہ جل شانہ تٔمۍ یِم قانوٗن بنوو سُہ قانوٗن ہیٚکہِ نہٕ بدلِتھ وٕ چھِ اَڑٮ۪ن لُکَن سانہِ تہِ غلط فہمی کینٛہہ حدیٖث شریٖف چھِ پَران تِمن چھِنہٕ پَتہ کینٛہہ حدیٖثُک پوٗرٕ مفہوٗم کینٛہہ حدیٖث ییٚلہِ پَرنہٕ یی تیٚلہِ چھِ تمام حدیٖث یِوان برونٛہہ کَنہِ نظرِ تَل تھاوُن یہِ نہٕ کہِ اکھ حدیٖثا کَرو یوکُن بَس تٔتھۍ پٮ۪ٹھ مسال کٔرِتھ مَسن نِوان چھِ یہِ مُسلِم شریٖف چھِ رِواج یِوان پیش کَرنہٕ مُسلِم شریٖفَس منٛز چھِ رِواج یِوان پیش کَرنہٕ کہِ سۄ طلاقَس اوس حضرت حضوٗرنہِ زمانَس منٛز ابوٗ بکر صدیٖق سٕنٛدِ زمانَس منٛز اور حضرت عمر فاروق سٕنٛز اِبتِدٲیی دورَن منٛز یِوان اَکُے ماننہٕ عمر فاروقن بَنٲے پَتہٕ تِم ترٛےٚ ہُتہِ اوس یِوان ماننہٕ کٔژ اَکھ عمر فاروق کٔژ بَنٲے وٕچھُس بہٕ چھُس سوال گژھان کھڑا اَرے أسۍ مانوا حضوٗرُن کِنہٕ أسۍ مانو عُمرِ بَس مُسلمان کیٛاہ بَنہِ بہٕ کِژھ نہٕ مانہٕ سوال کَر یہِ دِتُے ژےٚ فٲصلہٕ لیکِن یہِ کَر تہٕ ژٕ کوٚرا فٲصلہٕ اگر میٛٲنۍ پیغمبرَن چھِ کانٛہہ فٲصلہٕ دیُتمُت عمر فاروقن ہیٚکیٛاہ تَتھ خِلاف ورزی کٔرِتھ کِنہٕ کِتھ یہِ سونٛچ گۄڈٕ اور عمر فاروق یِتھ کٔنۍ فٲصلہٕ کَران چھِ تِتھ کٔنۍ چھِ آسان تمام صحابہ موٗجوٗد کانٛہہ تمام کانٛہہ صحاب صٲب چھِ اِنکار کَران تمہِ پَتہٕ چھِ حضرت عثمان غنی تہِ یِہوٚے فٲصلہٕ نٲفِز کَران حضرت عمر کیٛاہ ناو حضرت علی کرم اللہ تعالیٰ وجوٗ یِہوٚے فٲصلہٕ کَران عبداللہ ابن عمر تہِ یِہوٚے فٲصلہٕ کَران اور حضرت تہِ عبداللہ حضرت عبداللہ ابن مسعود تہِ یِہوٚے تمام صحابہ یِہوٚے فٲصلہٕ کَران اور حضرت عبداللہ ابن عباس سُہ تہِ یِہوٚے فٲصلہٕ کَران سُہ تہِ یِہوٚے فٲصلہٕ کَران نہ سا ترٛےٚ طلاق ترٛےٚ طلاق اَمیُک مطلب گوٚو رِوایت چھِ رِوایتُک مطلب چھِنہٕ کہِ یُس زَن ژٕ سَمجھانہٕ رِوایت اَسہِ نِش اَتھ تہِ کَرو أسۍ بحث کیٛاہ دٔلیٖل چھِ اور عمر فاروقَس دِمو أسۍ آنچ اَننہٕ یہِ پیٚو نہٕ عمر فاروقسٕے آنچ کینٛہہ یہِ پیٚو پوٗرٕ شریعتَس آنچ مُسلمانَن کیٛازِ کوٚر عمر فاروق سُنٛد فٲصلہٕ قبوٗل اَتھ حالتَس منٛز ییٚلہِ زَن حضوٗرَس خِلاف چھُ نوزُ بِللہ یہِ چھِ تۄہہِ گۄڈٕ پٲٹھۍ اَسہِ ذہن بَناوُن أسۍ بَناو نہٕ شیٖن ہٕنٛدۍ پٲٹھۍ ذہن کینٛہہ أسۍ بَناو نہٕ رٲفظَن ہٕنٛدۍ پٲٹھۍ ذہن کینٛہہ عمر فاروق ہیٚکہِ شریعت تَلو پٮ۪ٹھ تہِ کٔرِتھ
أتھ مسلمس ما روایت اخ بہ کر گزارش تھی سوچ تو أتھ مسلمس ما روایت نا مسلم روایت پیش کر سمجھ بغیر مسلمس ما روایت متا متا شین اخ چیز زن متا یت گا ون مت کیا ون متا گو قزن تین پونسن پہ قزن تین دہن کھان زن تھو پان نش شیش ون جز اور اہل سنت ول جماعت مجھے کہیں تجویز میں ٹوٹل کہ قرآن کور صاف اعلان کیا کور قد افلح المؤمنون الذين في صلاتهم خاشعون والذين هم عن اللغو مور پچ لکھ بچ والذين هم لفروج محافظون الا على ازواجهم او ما ملكت ايمانهم فمن ابتغى وراء ذلك فاولئك هم العادون متشن جویز پور امت اس مچن کش میں متا جویز لیکن ایت متا مسلم اس مچن روایت موجود کہ متا ہسا اور جویز حضور نے زمانہ سمجھ متا ایمان کر ابو بکر صدیق سن دورس مت متا ایمان کر حضرت ابو حضرت عمر فاروق شروع دورس مت تم پتہ سو کر عمر فاروق لاسٹ دورس مت متا حرام متا اگر یہ شیرتی روایت ہے ان اگر جس سے طلاق ون عمر نہ بنو کس ترن بت ایک بنو ون کس تر تیرے متا دی جوس جس منا مسلم چ روایت سو صحیح اور حضرت عمر فاروق فرض صحیح شیعہ دمن اس کلاش کھاس نہ اس ونا چشین اس اخر روایت رڈشن فاست گسان کی حد نہ تھے اخ انسان سے پریشان کرے شیر ڈی صبح من سے ایت مسلم ما یہ کہ موجود متاقور حرام عمر فاروق حضور زمانہ ما دوست ابو بکر صدیق زمانہ ما دوست اور حضرت عمر فاروق شروع دور تا چیز یہ مطلب اس کڑو تی کرے وقت مت کیا مطلب عمر فاروق ان کو نہ مت حرام کی مت اج کو حضور نہ حرام عمر فاروق بنو نہ ترت لاکھ حضور بنے مترے یہ مرون پر مرضی اس نے کہیں اسلام من کا مداخلت عمر فاروق چھ کہاں اختیار عمر فاروق ہے معمولی چیز مداخلت کر عمر فاروق چلاو اس نے کہ حضور برخ کت کہیں عمر فاروق چل عمر فاروق بنائے شریعت اگر عمر فاروق اس تھی اس غلطی کچھ تو چھو پتہ عمر فاروق کچھ بخاری ماشی روایت موجود عمر فاروق شان چھ یہ عمر فاروق سید عمر فاروق یہ فرشس پہ سوچان یہ فرشس پہ عرش وول خدا اس تمی مطابق حکم نافذ کر یہ لب تاش اس ونان موفقات عمر کہ بن اس فرش پر سوچان عرش وول خدا اس تمی مطابق فیصلہ نافذ کرا اور امام بخاری نے کر تر مثال تم چی پیش کس علامہ جلال الدین سیوطی نش کتاب تاریخ الخلفاء تیمون زتوو چیز تم زتوو چیز عمر فاروق سوچ تم زمین اس پہ رب العالمین کر تمی مطابق ہر فیصلہ یہ سا عیز بڑ شان سب اللہ نبی سن حکم سب اللہ نبی سن حکم پوگم کہ اس لیے اچھا یقین تھا عمر فاروق سن حدیث کیا مت چٹ ون مسل گور تک سہ حدیث تاس اشکال کران سند اعتبار چاس صحیح سن علماء ونان یہ نسا سندن صحیح عبارت کس مسلم روایت صحیح تک مجھ اشکرا تک مجھ شاہ تک مجھ علت تک مجھ اجماز خلاف واقع اشکال تک پیش کر لیکن بیک طرف اس کوشش کریں ام حدیث کو اس مطلب تیوت یہ گھن قرآن سے بین حدیث خلاف تھی گھن سکیا چیش اس وچو بیا حدیث را لائیت اچھ بیت اس حدیث کتاب اک مسلم شریف چھے نسائی شریف چھے ابو داؤد شریف چھے ابو داؤد شریف ہو نسائی مچھل نسائی پر جو توئی کہ اگر حصہ زنان چھے آسان دوئی قسم چھے آتوان میں کھان نکاح گاؤ لیکن مجھن رخصتی گمز رخصتی گئی امس اگر کس ون طلاق طلاق تو طلاق تر وری لفظ امس ہسا پی اکو طلاق نمز طلاق کر تک یتھ امس اخ طلاق پیو امس رود عدت پدت یہ مگر عد ون نمن دون نم زلاق ضائع امن سا پی تو مسلم چھ زن رواج یہ سہ صورت یل زن تس زیاو طلاق دن تر طلاق یس ست ون رخصتی آنے گم اگر امس رخصتی گمت یہ ہور موجود حدیث موجود بخاری مچ روایت موجود ترمیزی ابو داؤد نسائی مچ موجود کہ امت اجماع ات پہ صاف صبح اجماع سنوائے امام اجماع ات طلاق گسان ترنوائی پیوان اور بیا گوش سو مسئلہ ابن تیمیہ رحمۃ اللہ علیہ ابن تیمیہ رحمۃ اللہ ونان تلو سا اخ پی ابن تیمیہ ابن قیمہ مودی کیا ونان کہاں پیو کیا پیو وہ کت ون مودی کور اس سپورٹ مودی کور سپورٹ ارے مودی کورا کیا مودی ونان پیو نا ابن تیمیہ تو ونان کیا پیو اخ ابن تیمیہ اک سات ہجری ہند اٹھ ہجری ہند نفر اٹھ ہجری ہند نفر ہک نا پرنس اجماس پھٹرت کی
پرٲنِس اجماعس ہیٚکہِ نہٕ پھٕٹرٲیِتھ کِہیٖنۍ. یَتھ پٮ۪ٹھ صاحب صٲبُن اِتفاق چھُ، یَتھ پٮ۪ٹھ تابعیٖنو اِتفاق چھُ، یَتھ منٛز اَیمَے عربو ہُنٛد اِتفاق چھُ، کانٛہہ چھُنہٕ ییٚمہِ اجماع منٛز نٮ۪بر نِنہٕ خٲطرٕ تیار. غرض یہِ ہن بہٕ ژھٹا پَنٕنۍ کَتھ خۄلاس وَنہٕ بہٕ یہِ دَلیل چھِنہٕ عوام ہٮ۪کان یِتھ کٔنۍ اِنسان بیان کٔرِتھ کہِ اُلجن چھِ گژھان پوٚد یان کہِ طلاق دِنُک طٔریٖقہٕ گۄڈٕ ہیٚچھو أسۍ. سٲنۍ زٔنۍ گژھِ نہٕ خامہٕ خایی ظٲلمَس نِش اِنصاف منٛگنہٕ خٲطرٕ گژھٕنۍ. وۄنۍ اَگر کٲنٛسہِ نادٲنی کٔر ژےٚ طلاق چھِ پیٚوان، اور تٔمِس وَن میون فٲصلہٕ کَرِ رۄب العالمیٖن ٲخرَس منٛز، مےٚ پَزِ نہٕ ظٲلمَن نِش اِنصاف منٛگنہِ گژھُن. اگر کانٛہہ زَنانہٕ گٔیے ظٲلمہٕ نِش اِنصاف منٛگنہٕ خٲطرٕ اور تِمو وَن حظ طلاق پیٚیہِ نہٕ کینٛہہ، ژےٚ چھی أمِس سۭتۍ بَسُن، مُسلمان کٔرِن غور، چاہے بیٚنہِ چھَس چاہے کوٗر چھَس چاہے بیٚیہِ کانٛہہ چھَس، أمِس پَزِ وَنُن نہ مےٚ پَزِ خۄدایَس سُنٛد حُکُم مانُن، مےٚ پَزِ نہٕ مودوٗ سٕنٛدۍ حُکُم مانُن کینٛہہ، تِکیٛازِ اگر مےٚ مودوٗ سُنٛد حُکُم مون اَمیُک مطلب مےٚ کٔر پَنٕنۍ کوٗر بیٚنہِ پیش حرام خٲطرٕ اور اَمیُک معاوضہٕ چھُ مےٚ رۄبَس نِش دیُن. اگر أمِس بَچہٕ زاو، یہِ زاو بَچہٕ حرامُک بَچہٕ زاو اور یہِ حرامُک اَکہِ پھِرِ بَچہٕ زاو، أمۍ سٕنٛز نَسٕل پَکہِ قیامتَس تانۍ حرامٕچ نَسٕل اور اَمیُک وَبال چھُ چاہے گَردٕ پٮ۪ٹھ. ژٕ چھُکھا یوٗت گَردٕ پٮ۪ٹھ یہِ ظُلُم رَٹنہٕ خٲطرٕ؟ ہاں زیادتی گٔے، اَتھ اِنصاف کَرُن کینٛہہ. کُنہِ ساتہٕ چھِ مَردٕ زیادتی کَران، زَنان تہِ کَران زیادتی. اَسہِ حظ چھِ زَنان کورٮ۪ن وَراثت دِوان کہِ سُہ ظُلُم چھِنہ أسۍ کَران، تَتھ کیٛاہ ٲسۍ وَنان؟ وَلہٕ رۄب کَرِ ٲخر مےٚ پانَے فٲصلہٕ. ہاں أسۍ ترٛاوو یۄس مظلوٗم بَنیٛاو سُہ کٔرِن یِہوٚے ذہن بَنٲیِتھ، بہٕ کَرناو پَنُن فٲصلہٕ رۄبُ اللہ، لیکِن بہٕ کَرٕ نہٕ تیُتھ غلط کٲم کینٛہہ ییٚمہِ سۭتۍ مےٚ خۄدا تہِ ناراض گژھِ، پیغمبر تہِ ناراض گژھِ اور تَمہِ خٲطرٕ تَمیُک اثرات مٔکٕر نَسٕل پَکہِ برونٛہہ کُن، اَمیُک وَبال آسہِ مےٚ دُنیاہَس منٛز تہِ ٲخرَس منٛز تہِ. بہرحال یِم ٲسۍ کینٛہہ مُختصر گُزارِشات، بوزُن مےٚ اوس سٮ۪ٹھاہ طویٖل اور دَلالٮ۪ن ہُنٛد موقعہٕ چھُنہٕ آسان یِمَن منٛز آسان عام مجمَن منٛز آسان کِہیٖنۍ تہِ نہٕ. بیٚیہِ کُنہِ ساتہٕ اگر کانٛہہ مجلِس آسہِ مُطالعہٕ گژھِ کَرُن اور مُطالعَس منٛز گژھِ وٕچھُن یہِ چھُ کوتاہ مضبوٗط مَسلہٕ چھِ. اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ یِمَن ہُنٛد توفیٖق. وآخر دعوانا ان الحمد للہ رب العالمین. کچھ دِنوں پہلے جب ہندوستان کورٹ سے تین طلاق کا فیصلہ ہوا تو کشمیر کے عالم دین نے کہا یہ فیصلہ عین قرآن ہے، فرمان رسول کے مطابق ہے، عین دین ہے، لے کر اس کے متعلق وضاحت کریں. یہ چھُ ووٚنمُت غلط. کُنہِ جایہِ چھُنہٕ قرآن منٛز لیکھِتھ، کُنہِ جایہِ چھُنہٕ حدیث منٛز لیکھِتھ، کُنہِ جایہِ چھُنہٕ شریعتس منٛز لیکھِتھ. مودی کٔرۍ قرآنَس مُطٲبق فٲصلہٕ، یہِ چھا ووٚتھمُت؟ مودی کٔرۍ حدیث مُطابق فٲصلہٕ، یہِ چھا ووٚتھمُت؟ کورٹ کَرِ پَتہٕ شریعت مُطٲبق فٲصلہٕ. غلط. ییٚمۍ یہِ ووٚنمُت چھُ یِم نفرن، یہِ ؤنِو تُہۍ پانَس برونٛہہ کَنہِ پَنٕنۍ غٲلۍ مٔسۍ ہاوُس، ہاو سا اکھ حدیٖثا، صحیح حدیٖث یَتھ منٛز مودی سُنٛد یہِ فٲصلہٕ قرآنَس مُطٲبِق چھُ. سۄ طلاق دی، تَتھ نہ سا پیٚیہِ نہٕ طلاقہٕ کِہیٖنۍ تہِ نہٕ. أسۍ ہٮ۪کو تَتھ سۭتۍ کَتھ کٔرِتھ، اَ مجموع عامَس منٛز کٔرۍتَن کَتھ اگر کوٹھۍ آسنَس، اگر کَمرَس منٛز کٔرِن کَمرَس منٛز چھِ یِنہٕ خٲطرٕ أسۍ تَیار. اَتھ مَسلَس ہیٚکہِ نہٕ سَمجھوتھ گٔژھِتھ، یہِ چھُنہٕ لۄکُٹ کانٛہہ مَسلہٕ کینٛہہ، یہِ چھُ ٹوٹَل غٲر شرعی مَسلہٕ. نہ چھُ اَتھ قرآن بُنیاد، نہ چھُ حدیٖث بُنیاد، نہ چھُ کانٛہہ دیٖن بُنیاد. یَتھ پٮ۪ٹھ چھُ صاحب صٲبُن اِجما کوٚرمُت، ژورو اِمامَن اِجما کوٚرمُت اور کُنہِ جایہِ چھُنہٕ قدری موٗجوٗد کینٛہہ. علمی کَتھ آسہِ تۄہہِ اَسہِ سۭتۍ کَرٕنۍ، أسۍ چھِ ہر مُحادَس پٮ۪ٹھ اور ہر موڈَس پٮ۪ٹھ وَننہٕ خٲطرٕ تَیار. نہ کھوٚتو أسۍ اَتھ بارَس منٛز مودی یَس، نہ کھوٚتو أسۍ سُپریٖم کورٹَس اور نہ کھوٚتو بیٚیہِ کٲنٛسہِ. اگر برونٛہہ کَنہِ اَسہِ مودی تہِ کَرِ کَتھ، تَتھ سۭتۍ تہِ کَرنہٕ خٲطرٕ أسۍ نِیو تَیار. اگر کانٛہہ جَج کَرِ تَتھ سۭتۍ تہِ کَرو أسۍ اِنشاء اللہ کَتھ، کانٛہہ ؤکیٖل آسہِ تَتھ سۭتۍ تہِ کَرو أسۍ اِنشاء اللہ کَتھ، کانٛہہ عٲلمہِ دیٖن پَنٕنِس پانَس وَنُن اوس تَتھ خٲطرٕ چھِ أسۍ دَرواز تھٲے مےٚ یَلہٕ، یی نہٕ برونٛہہ کَنہِ. لیکِن اِتھ کٔنۍ مہٕ کٔرِن مودی یَس تٲیید. اوترٕ کوٚرنَس مودی یَن بیٛاکھ مَسلہٕ حل، زَنان گژھِ محرم بغٲر، تَتھ تہِ کٔرِن تٲیید، پَتہٕ وٕچھو کیٛاہ گژھِ. اللہ تعالیٰ دِیِن اَمن ہُنٛد توفیٖق. جب ہندوستان اور پاکستان کے درمیان کرکٹ میچ ہوتا ہے، دونوں ٹیموں میں ایک ٹیم جیت جاتی ہے اور اس جیت پر لاکھوں روپیہ کے پٹاخے چھوڑے جاتے ہیں، کیا ایسا جشن منانا یا پٹاخے چھوڑنا شرن جائز ہے؟ یہ تو پتہ چھ کیا، یہ چھا جائز کہ ناجائز؟ ٹوٹل حرام. یہ چھ اسلام تہٕ کفر نیاے کہ یہ گوٚو کھلاڑٮ۪ن ہُنٛد نیاے. گۄڈٕ چھِ کرکٹ پاگل. مےٚ چھُ کٔمۍ تہِ ووٚنمُت، أکۍ بٔڑ بٔڑ محبتٕکۍ نفرن چھِ ووٚنمُت، یِم چھِ کاہ پاگل گِنٛدان، کاہ کَرور چھِ وٕچھان تماشہٕ. کاہ پاگل چھِ گِنٛدان، کاہ کَرور کیٛاہ وٕچھان پاگل تماشہٕ چھِ قطر حرام، چھِنہٕ جٲیزٕ کِہیٖنۍ. جب کسی بھی مُلک کا آزادی کا دِن ہوتا ہے تو اس موقع پر لڑکیوں کے ڈانس کرا جاتا ہے، کیا یہ ڈانس کرانا جائز ہے؟ نہیں، ہمارے کشمیر میں اس کا زیادہ رجحان ہے. لگے اس کے بارے میں تھوڑی سی وضاحت فرمائیں. مسئلہ چھِنہٕ اَسہِ چھِنہٕ خاندرٕ دۄہ تہِ ڈانٕس کَرنُک اِجازت کِہیٖنۍ تہِ. ییٚلہِ نہٕ پَنٕنۍ خوشی منٛز ٲس تہٕ أسۍ ژھٕنو ہِندوستانَس ترٛٹھ، أسۍ کَرو تَمہِ دۄہ پَنُن ڈانٕس. سانٮ۪ن کورٮ۪ن چھِ گَرِ پَنٕنۍ روزُن قرآن وۄنۍ کَر رفی بُیوٗتی کُنہِ وَلا تبر رُج نہٕ تبر رُجل جاسی دِل اوٗلا. زَنانَن چھِنہٕ نٮ۪بر نیرنُک اِجازت. یِم یہِ کَران چھِ ٹوٹَل چھِ حدیٖث مُطٲبِق یِمَن پٮ۪ٹھ لعنت وَسان. کیٛاہ وَسان چھِ؟ لعنت وَسان چھِ. اور لعنت چھِ لعنتُک اِنعام ریٹَن. اگر تِم میڈَل دِنَس، میڈَل چھِنہٕ کینٛہہ، سُہ کیٛازِ تَکہِ
لعنت پنی کوری بچایو پنی نوجوان بچایو امن خرافات اسی چھ پنن دین دینس منس کرون اس کوئی قسم انشاءاللہ مداخلت برداشت اللہ تعالی کرنے حوصلہ عطا ہمت کرنے عطا اور بیکن اتفاق عطا اس گسان لکن اثر منس کھلاڑی بننے سے بیٹھا گے بولے ماشاءاللہ